اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، یُس اہل چھُ کہِ تٔمۍ سٕنٛدی ہمیشہِ حمد و ثنا بیان کرنہٕ۔ رسول صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ یِم اہل چھِ کہِ ہمیشہِ روزو تِمن پٮ۪ٹھ درود و سلام گُزاران۔ امہِ پتہٕ چھُس بہٕ مبارک باد دِوان یتھ تعلیٖم و تربیت کِس ادارس، یتھ معلم چھُ ناو، امہِ کٮ۪ن ذمہٕ دارن خٲطرٕ کرو یِہوٚے دُعا کہِ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ سٲرٕے قد و کاوش قبوٗل۔ بیٚیہِ چھُس بہٕ طلباء علمن تہِ مبارک دِوان، یِمن اللہ تعالیٰ ہن ییٚمہِ ادارٕ کیو یِمو کوٗششو سۭتۍ استفادٕ کرنُک توفیق عطا کوٚر۔ یُس زن بیان اگر تفصیٖلس منٛز گژھو، تیٚلہِ چھُ یہِ واریاہ طویٖل۔ مگر بہٕ اوسُس وٕچھان کہِ تۄہہِ کٔژِ بجہِ کوٚروٕ شروٗع بوزُن؟ 11 بجے۔ گوٚو، تیٚلہِ چھُنہٕ زیادٕ وٕنہِ کوٚرمُت تۄہہِ کینٛہہ۔ اور تھوڑا اوسُس بہٕ تھکاوٹ محسوٗس کران تُہنٛدِ چہرو پٮ۪ٹھ کہِ شاید چھُ تۄہہِ واریاہ بوٗزمُت۔ یُس میون وٕنکیٚنَس ٹاپک چھُ، یہِ چھُنہٕ کانٛہہ تیُتھ علمی بیان، البتہ یہِ چھُ اکھ مسئلہٕ اکھ، یُس زن تعلیٖم و تعلم کِس مٲدانس منٛز اَسہِ پیش یِوان چھُ، تہٕ تتھ بارس منٛز یُس زن تھوڑا کینٛہہ تاثرات چھِ، یِم اَسہِ شروٗعس منٛزٕے گژھن زیرِ نظر آسٕنۍ۔ اتھ خٲطرٕ چھُ انشاءاللہ وٕنکیٚنُک یہِ کلام۔ توے آسہِ انشاءاللہ اتھ منٛز وقتاً فوقتاً تۄہہِ سوال۔ سوال آسہِ سۭتۍ سۭتۍ، یُتھ تُہۍ تہِ روٗزِو ہُشیار۔ بیٚیہِ ترِ تۄہہِ یہِ فِکرِ کہِ یہِ چھُ میون تہِ ٹاپک، اتھ چھُنہٕ کٕہٕنۍ تہِ شک، مگر یہِ چھُ تُہُنٛد عملی ٹاپک۔ میون اکھ سوال چھُ، منتظمیٖنو منٛز کُس چھُ ییٚتنَس وٕنکیٚنَس؟ منتظم یِم زَن تُہۍ چھِو۔ یُس پٔتِم بیچ، یُس مُکمل ییٚتہِ گوٚو، سُہ کَمہِ ؤریہِ گوٚو؟ وٕنکیٚنَس یُس زَن تَمیُک تعداد چھُ سٹوٗڈنٹَن ہُنٛد، تِم کیٛاہ چھُ تعداد؟ ستھ۔ تہٕ یِم زَن بٔچی چھِ تِم؟ یِم وٕنکیٚنَس فارغ چھِ گژھان، یعنی کمپلیٖٹ چھِ کران۔ 18، 18 تہٕ 7 کٔژ گٔے؟ کیلکولیٹر ما کٔڑِو؟ 25۔ سوال چھُ، یِم 25 وٕنکیٚنَس فارغ چھِ گژھان یا کورس کمپلیٖٹ چھِ گژھان، ییٚلہِ یِمو ایڈمِشن نِیو، یِم کٔژ ٲسۍ؟ دۄشوے گروپ رلٲوِتھ۔ 100 بچہِ تہٕ بچی ٲسۍ، ییٚمہِ وِزِ یہِ کورس شروٗع کرنہٕ آو، یُس زن وٕنکیٚنس مُکمل چھُ گژھان، یہِ چھِ 25۔ 75 کوٚت گٔے؟ تِمنٕے 75 سۭتۍ ما چھُ اَسہِ تہِ، چوٗنٛکہِ أسۍ چھِ کٔشیٖرِ منٛز أکِس چیٖزس منٛز مشہوٗر، یتھ کُن گام، تتھ کُن مام۔ أتھۍ سوالس سونٛچنہٕ خٲطرٕ چھُ وٕنکیٚنس میون یہِ تھوڑا کلام تۄہہِ سۭتۍ۔ اگر 100 سٹوٗڈنٹ آو، امہِ منٛز چھِ گژھان 25 اَسہِ فارغ، 75 کوٚت گٔے وتہِ؟ اچھا، یِم وۄنۍ تۄہہِ منٛز چھِ، وۄنۍ کرٕ بہٕ تۄہہِ بیٛاکھ سوال۔ یِم أزکہِ وِزِ چھِ ایڈمِشن نِوان، یِہُنٛد تقریٖباً یہِ آز گۄڈٕنیُک کلاس، تِم تُلِو اَتھٕ تھوٚد۔ وۄنۍ گوٚژھ ییٚتٮ۪تھ کیمرا آسُن، یُس یِمن کُن پھِرنہٕ یی ہا۔ یِم تۄہہِ منٛز، یِمو تۄہہِ یہِ اَتھٕ تھوٚد تُلوٕ، یِم تُہۍ یژھان چھِو کہِ تُہۍ کٔرِو انشاءاللہ آز ایڈمِشن یا شروٗع کٔرِو، یِم تۄہہِ منٛز یژھان چھِ کہِ أسۍ کرو یہِ کورس مُکمل، تِم تُلِو وۄنۍ اَتھٕ تھوٚد۔ یتھ گٔژھ آسٕنۍ ریکارڈنگ۔ یہِ اوس ضروٗری یہِ کرُن ریکارڈ یتھ منٛز، ویڈیو کیمراہس منٛز۔ تِکیازِ مےٚ چھُ یاد، اَکہِ وِزِ گٔے أسۍ أکِس جایہِ درسس منٛز، گۄڈٕنیُک درس اوس، یہِ ٲس شاید زٕ پۄہر مسجد فُل، درسس خٲطرٕ ٲسۍ لوٗکھ آمٕتۍ۔ سُہ آسہِ نہٕ تقریٖباً یِتھ پٲٹھۍ کُنہِ جایہِ بوٗزمُت تۄہہِ، زٕ پۄہر گژھِ مسجد فُل، لوٗکھ آسان درسس خٲطرٕ آمٕتۍ۔ اور تَمہِ دۄہ تہِ ووٚن مےٚ تِمن یِہوٚے سوال، وۄنۍ ٲو تۄہہِ آز، تُہۍ چھِو مےٚ برونٛٹھ کَنہِ، بہٕ ما کَرٕ تُہٕنٛدِس یِنَس اِنکار۔ مگر سوال چھُ تۄہہِ منٛز کۭتیاہ چھُو مُکمل کَرُن، تُلِو اَتھٕ تھوٚد۔ ہُمِس دوٚپ مےٚ، کَر سا یہِ ریکارڈ۔ تۄہہِ منٛز چھُنہٕ زیادن یہِ پتہ کہِ اتھ یُس یہِ سورُے یہِ پروگرام چھُ آسان، اتھ پتہٕ کنہِ کۭژاہ کوٗشش چھِ آسان۔ اتھ منٛز چھِ بعض لوٗکن ہٕنٛز زندگی داوس لگان، زندگی، تِہنٛدِ موت و حیاتُک چھُ یہِ مسلہٕ آسان، مگر تِم چھِ یہِ کوٗشش آسان کران۔ بعض لوٗکن ہٕنٛدِ خٲطرٕ چھُ یتھ ونان چھِ سُہ خون پسینہ کی کمائی، کیازِ یتھ منٛز چھِ واریاہن ہُنٛد مال تہِ لگان بکار۔ سُہ سٲرٕے محنت چھِ آسان۔ اچھا، بعض لوٗکن ہٕنٛز چھِ آسان یہِ تہِ معاملات کہِ کٲنٛسہِ چھُ مثلاً بچہِ بٮ۪مار، خاص کر چھِ اُستادن منٛز یِژھ مثال أسۍ لبان، أمِس چھُ بچہِ بٮ۪مار، زن أمِس دُشمن تہِ ونہِ، "آز چھےٚ ژےٚ اہم تریٖن کٲم، ژٕ نِن بچہِ ڈاکٹرس، ژٕ تھاو تٔمِس گری، سُہ یی تۄہہِ پرناونہِ۔" گوٚو، ییٚتنَس چھِ زندگی لگان داوس۔ مگر امہِ پتہٕ کِتھ پٲٹھۍ چھِ أسۍ یہِ چیٖز کران استعمال یا کوٗتاہ فٲیدٕ چھِ أسۍ تُلان، سُہ چھُ اکھ لمحہ فکریہ۔ بُنیٲدی مسلہٕ اکھ چھُ، ییٚلہِ یِمن ایامن منٛز چھِ واریاہ لوٗکھ عمرہس گٔمٕتۍ کٔشیٖرِ پٮ۪ٹھ، أسۍ کرو دُعا، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز سۄ زیارت قبوٗل، بیٚیہِ دِیِن اَسہِ تہِ اللہ تعالیٰ بار بار تَمہِ زیارتُک توفیٖق۔ ییٚلہِ أسۍ حج یا عمرہس منٛز چھِ کٲنٛسہِ تربیت کران، اَتہِ چھُ کانٛہہ وَنان، "مےٚ حظ چھُ پَتھ کُن عمرہ کوٚرمُت یا حج کوٚرمُت۔" وۄنۍ چھُ آسان اَسہِ بحیثیت مُربی تٔمِس تربیت، أسۍ چھِ دَپان، "سون 90% مسلہٕ گوٚو حل۔" یا بیٛاکھ مثال دِمو تۄہہِ، آسیو اکثر یہِ بوٗزمُت، دَپان چھِ، یَس حجس گژھُن آسہِ، سُہ گژھِ گۄڈٕ عمرہ کَرُن۔ یہِ کیٛاہ مطلب؟ کیٛازِ گژھِ سُہ عمرہ؟ یہِ چھا شرعی شرط؟ یہِ چھا شرعی شرط کہِ سُہ گژھِ گۄڈٕ عمرہ کَرُن؟ نہ۔ سوائے ییٚلہِ حجِ تمتع یا حجِ قران آسہِ، تَمہِ ساتہٕ ییٚلہِ سُہ گژھان چھُ، سُہ چھُ گۄڈٕ عمرہ تَتہِ کران۔ بیٛاکھ گوٚو، آز چھِ أسۍ ییٚتہِ وَنان کٔشیٖرِ منٛز کہِ ژٕ ہسا کٔرۍ زِ گۄڈٕ عمرہ، پَتہٕ ؤری زٕ ؤری گٔژھِتھ کر ژٕ حج، پرواے چھُنہٕ کینٛہہ۔ کیٛازِ؟ یِہوٚے عمرہ چھُس بہٕ یژھان تۄہہِ کرناوُن آز، یُتھ تۄہہِ پتہٕ حج کرُن گژھِ سہل۔ ییٚلہِ أسۍ کُنہِ جایہِ چھِ سفرس خٲطرٕ گژھان، سفرس خٲطرٕ، تُہۍ وٕچھِو، یُس گۄڈَے گوٚمُت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ سفر سہل آسان۔ یَس گۄڈٕنِچ لٹہِ چھُ آسان، مُشکِل، بعضے چھُ سُہ اَڑوَتی واپس پھیران۔ ہے، یوٗت یہِ کیٛاہ یہِ؟ تٔمۍ سٕنٛدِ خٲطرٕ چھُ واریاہ مُشکِل آسان۔ اَمہِ ساروی کھۄتہٕ مطلب کیٛاہ چھُ؟ مطلب چھُ یہِ چیٖز کہِ یَتھ مٲدانَس منٛز أسۍ وَسان چھِ علمِ دیٖن کِس، أسۍ چھِنہٕ گۄڈٕ اَتھ بارَس منٛز بصیٖرت حٲصِل کرنٕچ کوٗشِش کران۔ یہِ مٲدان چھُ کیٛاہ، اَتہِ کَرُن کیٛاہ چھُ؟ یِتھ پٲٹھۍ تُہۍ اوٚتام ٲسِو بوزان اعجاز صٲبُن، یُس تِمو فرمو، أسۍ چھِ ہُش مُش آسان۔ ہُش مُشَس منٛز چھِ آسان أسۍ یِم کامہِ کران۔ تہٕ ہُش مُش چٮ۪ن کامٮ۪ن ہُنٛد چھُ نتیٖجہٕ تہِ ہُش مُشی آسان۔ اس لیے اگر أسۍ یژھان چھِ یَتھ مٲدانَس منٛز وَسُن، اَسہِ چھُ گۄڈٕ تھوڑا، وۄنۍ ہٮ۪کو نہٕ أسۍ یہِ سورُے مٲدان سَمجھِتھ کینٛہہ۔ یہِ چھُ اَتھ مٲدانَس منٛز ؤسِتھ پَتہٕ اورٕ کھٔسِتھ تہِ آسان اِنسان اِنکَمپٕلیٖٹ یہِ سَمجھنَس منٛز۔ وۄنۍ کوٗتاہ ہیٚکہِ سُہ گۄڈَے سَمجھِتھ، مگر تھوڑا چھِ ضروٗرت کہِ یہِ حج گوٚژھ اَسہِ حج کرنہٕ برونٛٹھ سَمجھ یُن۔ کینٛہہ چیٖز چھِ یِم زَن یَتھ مٲدانَس منٛز، تَوَے یُس زَن مےٚ ٹاپِک، بہٕ اوسُس راتھ لیکھان یَتھ پٮ۪ٹھ، پَتہٕ دوٚپ مےٚ یَتھ کیٛاہ دِمو ٹایٹل؟ ٹایٹل آو مےٚ لاسٹَس، کیف اکون طالبا مواظبا، یعنی بہٕ کِتھ پٲٹھۍ بَنہٕ اَکھ مُستقل طالبِ علم، مُستقل، ریگیوٗلَر ؤنۍتو تُہۍ، یا تُہۍ ؤنۍتو یۄس زَن استقامت آسہِ، دائمی طالبِ علم کِتھ پٲٹھۍ بَنہٕ بہٕ؟ تِکیٛازِ تۄہہِ گژھِ پَتہ آسُن، یَتھ کورسَس منٛز چھِ تُہٕنٛدِ خٲطرٕ ترٛےٚ چیٖز آسان بُنیٲدی، یُس زَن آوُٹ پُٹ چھُ آسان۔ اَکھ گوٚو تۄہہِ کیٛاہ یی سیلیبس دِنہٕ وغیرہ وغیرہ، سُہ چھُ تالہِ پٮ۪ٹھ سانہِ، سُہ چھِ ضروٗرت آسان۔ مگر ترٛےٚ چیٖز چھِ بُنیٲدی اہمیتٕکۍ حامِل آسان۔ نمبر 1، علمٕچ اہمیت۔ نمبر 2، علم ہیٚچھنُک طریٖقہٕ۔ نمبر 3، علمس خٲطرٕ ہمیشہِ بۄچھِ۔ یِم ترٛےٚ چھِ بٔڑۍ بُنیٲدی آوُٹ پُٹ آسان یِمن کورسن ہٕنٛدۍ۔ یُس اِنسان ییٚتہِ سٮ۪ٹھاہ کِتابہٕ پَرِ، 100% اَنہِ سُہ مارکس، مگر اگر نہٕ تٔمِس علمٕچ اہمیت ذہن نشیٖن گٔے، یہِ چھُ شروٗعس منٛز تہِ جاہل، ٲخرس پٮ۪ٹھ تہِ جاہل۔ اگرچہِ أمۍ سیلیبس چوٚو ییٚمہِ آیہِ، یَتھ أسۍ وَنان چھِ چیوٚن، کہِ أمۍ أنۍ 100% مارکس۔ یہِ چھُ ٹھیٖک کہِ یہِ تہِ آسہِ بعضے أمِس آسہِ اہمیت آمٕژ، تَوَے گوٚو یہِ، مگر یہِ گوٚژھ پتہٕ اَمہِ پتہٕ پٔزۍ پٲٹھۍ نَنُن أمۍ سٕنٛزِ زندگی سۭتۍ کہِ أمِس چھِ علمٕچ اہمیت فِکرِ تٔرمٕژ۔ دوٚیِم چیٖز گوٚو طریٖقۃ الطلب، یعنی أسۍ کِتھ پٲٹھۍ ہیٚچھو علم۔ تَتھ خٲطرٕ یُس اَسہِ کِتاب، یِم ریڈیو، یہِ ٹی وی ہُنٛد ریڈیو چھُ پرٛٲنۍ کَتھ، یِم فونَن پٮ۪ٹھ بوزان وغیرہ، یہِ چھُ تۄہہِ سارنٕے پَے، یہِ چھُ اَکھ، یہِ چھُنہٕ اَصٕل جینوَن طریٖقہٕ چھُنہٕ اَتھ خٲطرٕ کینٛہہ۔ جینوَن طریٖقہٕ چھُ اُستادَن نِش ہیٚچھُن۔ ترٛیٚیِم چیٖز کہِ اَتھ خٲطرٕ گژھِ اِنسانَس بۄچھِ، تِژھ بۄچھِ لَگٕنۍ، یۄس بۄچھِ تٔمۍ سٕنٛدِس مَرنَس تام روزِ موجوٗد۔ اگر تٔمۍ یِہوٚے 100% کٔرۍ مارکس حٲصِل، مگر تٔمِس آو یہِ پننہِ جایہِ، بنیو تٔمِس تاثُر، مےٚ کوٚر کورس ییٚتہِ کمپلیٖٹ، بہٕ بنیوس مُکمل عالم۔ مُکمل چھُ سُہ صحیح ونان، مگر عالمس بجایہِ کٔرِو تُہۍ اتنس استعمال جاہل۔ تہٕ اس لیے وۄنۍ ییٚلہِ أسۍ کران چھِ امہِ مٲدانٕچ کتھ، اگر أسۍ بُنیٲدی نۄقطٕچ کتھ کرو، یُس زن اعجاز صٲب تہِ ٲسۍ زندگی ہٕنٛز فلاسفی ہٕنٛز کتھ کران، اسہِ چھُ قرآنِ کریٖمن تھوٚومُت یہِ وٮ۪ژھنٲوِتھ کہِ سانہِ زندگی ہُنٛد مقصد چھُ وما خلقت الجن والانس الا لیعبدون۔ یہِ چھُس بہٕ تھوڑا وۄنۍ سُہ تعارُف دِنٕچ کوٗشِش کران، خاص کر تِمن یِم آز گۄڈٕنِچ لٹہِ یتھ پروگرامس سۭتۍ چھِ وابستہٕ گژھان، تہٕ باقین خٲطرٕ چھِ انشاءاللہ یہِ تذکیٖر۔ رۄبن فرمو کہِ مےٚ چھُنہٕ تُہنٛزِ زندگی ہُنٛد مقصد سوائے کِہیٖنۍ، سوائے یہِ کہِ تُہۍ کٔرِو میٲنۍ عبادت۔ وۄنۍ چھُ، اگر أسۍ اتھ آیتِ کریٖمہ کِس تناظرس منٛز وٕچھو، اسہِ منٛز کُس اکھ نفر ہیٚکہِ یہِ ؤنِتھ کہِ بہٕ حظ چھُس 100% پننہِ زندگی ہُنٛد مقصد پوٗرٕ کران؟ ہیٚکیٛاہ اسہِ منٛز کانٛہہ ؤنِتھ؟ 100%؟ اگر وۄنۍ پرٛژھنہِ بہٕ لگہٕ، سُہ چھُ مُشکل، سُہ گژھِ زیادٕ ٹایم کہِ بہٕ پرٛژھٕ ہا یا أسۍ وٕچھٕ ہاو کہِ اسہِ کٔژ پٔرسنٹ چھُ پننہِ جایہِ تھوڑا یہِ باسان کہِ أسۍ چھِ زندگی ہُنٛد مقصد پوٗرٕ کران۔ تہٕ اگر تُہۍ نٮ۪بر سڑکہِ پٮ۪ٹھ نیٖرِو، تُہۍ کٔرِو سٔروے، تُہۍ لٔبِوکھ اکثر یا اکھ بوٚڑ بارٕ تعداد لُکن ہُنٛد سُہ، یِمن نہٕ یہِ تہِ پَیی چھُ کہِ سانہِ زندگی ہُنٛد مقصد چھُ رۄب سٕنٛز عبادت۔ تِمن چھُنہٕ یہِ تہِ پتہٕے۔ بعضے آسان تِم سجدٕ تہِ دِوان، مگر یہِ آسہِ نہٕ پَے کینٛہہ، یہِ چھُ کیٛاہ دٔلیٖل۔ وۄنۍ ییٚلہِ یہِ سانہِ زندگی ہُنٛد مقصد چھُ رۄب سٕنٛز عبادت، عبادت گوٚو کیٛاہ؟ اَتھ چھِ واریاہ تعریٖف کرنہٕ آمٕتۍ۔ اوترٕ اوس مےٚ بچہٕ وَنان، چھُ ییٚتی سلفیَس منٛز پَران، دوٚپُن، یُس یہِ عبادتٕچ ڈیفِنِشن أسۍ چھِ وَنان، انها اسم جامع لكل ما يحبه الله ويرضاه من الاقوال والافعال الظاهرة منها والباطنة، ابن تیمیہ سٕنٛز تعریٖف۔ دوٚپ، أسۍ کیٛازِ نہٕ بدل کانٛہہ تعریٖف وَنان؟ یہِ چھا ضروٗری تِمو ووٚن یہِ تعریٖف، اَمہِ ورٲے ہیٚکہِ نہٕ اَتھ تعریٖفا کانٛہہ گٔژھِتھ؟ مےٚ ووٚن سُے جواب یُس طالبہِ علمس پزِ یورٕ ونُن، مےٚ دوٚپمس، "وَن تہٕ ژٕ، اگر ژٕ ہٮ۪ککھ کینٛہہ ؤنِتھ۔" مگر بہٕ وَنہٕ اَمہِ کھۄتہٕ تہِ ژھوٚٹ تعریٖف، شاید یۄس بیٚیہِ جامع چھےٚ اَمہِ کھۄتہٕ عام لفظن منٛز سمجھن خٲطرٕ، سہل لفظن منٛز۔ سُہ گوٚو قضاء الحاجات وفق الشرع۔ قضاء الحاجات، یعنی زندگی گُزارٕنۍ، وفق الشرع، شریعت مطابق۔ وۄنۍ ییٚلہِ أسۍ یہِ زندگی چھِ وٕچھان، وۄنۍ گژھٕ نہٕ بہٕ اَمہِ کِس ڈیٖپ اَتھ منٛز یا تفصیٖلَن منٛز، سُہ چھُنہٕ ٹایم۔ وۄنۍ ییٚلہِ أسۍ وٕچھو کہِ سانہِ زندگی ہِنٛدۍ چھِ یِم سانہِ ایکشنز چھِ، سانہِ حرکات و سکنات، یہِ چھِ پتہٕ یِوان کرنہٕ دۄن حصن منٛز تقسیٖم۔ اکھ ہسا چھُ دیٖن، بیٛاکھ ہسا چھُ دُنیا۔ یِہوٚے چھُ سانہِ زندگی ہِنٛدۍ زٕ حصہٕ۔ دیٖن، یُتھ أسۍ سمجھان چھِ باسان، اَتھ منٛز چھِ نٮ۪ماز آسان پَرٕنۍ، روزٕ تھاونہِ، زکوٰۃ دِنۍ، حج کَرُن، تِلاوت، ذِکرُ اللہ وغیرہ وغیرہ۔ یہِ ہسا گوٚو دیٖن۔ دُنیا ہسا چھُ یورٕ کَنٮ۪تھ، اَتھ منٛز چھُ آسان مثلاً آرام، کھیوٚن چیوٚن، کماوُن، یہِ باقٕے یِم زَن دُنیٲوی زندگی ہٕنٛز یِم زَن مصروٗفیات چھِ۔ یِم دُشوَے چیٖز، ییٚلہِ أسۍ وَنو قضاء الحاجات وفق الشرع، یِم دُشوَے چیٖز گٔژھۍ شرع مُطابِق یِنۍ گُزارنہٕ۔ یِہوٚے چھِ عبادت۔ وۄنۍ ییٚلہِ أسۍ یِمن دۄن مٲدانن، یعنی الامور الدینیہ نِمو أسۍ، یعنی دیٖنی معاملات، یا الامور الدنیویہ، دُنیٲوی معاملات نِمو، یِمن منٛز کر گژھو أسۍ، یعنی أسۍ کِتھ پٲٹھۍ کرو عبادت کہِ سُہ گژھِ قبوٗل، أسۍ کِتھ پٲٹھۍ پکناوو دُنیا کہِ یہِ تہِ بنہِ عبادتٕکۍ پٲٹھۍ اجر و ثواب۔ اتھ چھِ پنٕنۍ شرط و شروٗط، تِم چھِو تۄہہِ بوٗزمٕتۍ الحمدللہ۔ مثلاً اگر تُہۍ عبادتٕچ کتھ بوٗزِو، تتہِ چھِ مشہوٗر یہِ شروط التدین المقبول یا شروط قبول العمل، عملہِ ہٕنٛدِ قبولیتٕکۍ ہسا چھِ نَم نَم شرط۔ اکھ گوٚژھ ایمان آسُن، بیٚیہِ گوٚژھ ثبوت العمل، بیٚیہِ گوٚژھ آسُن اخلاص النیہ، بیٚیہِ گوٚژھ آسُن مطابقت السنہ۔ یعنی یہِ گوٚژھ گۄڈٕ آسُن مُسلمان، پتہٕ گوٚژھ آسُن یہِ عمل یۄس کران، یہِ گوٚژھ ثٲبت آسُن، پتہٕ یُس کران چھُ، یہِ گوٚژھ رۄب سٕنٛدِ رضا خٲطرٕ آسٕنۍ، بیٚیہِ گوٚژھ یہِ سُنت مُطابق آسُن۔ یِم چھِ تفصیٖلاً ژور شرط، یِم عبادتس منٛز ییٚلہِ یِن، دیٖنی کامٮ۪ن منٛز ییٚلہِ یِن، تیٚلہِ بنہِ سُہ ثواب۔ وۄنۍ وٕچھو دُنیاہَس خٲطرٕ۔ دُنیاہَس کٮ۪ن معاملاتَن خٲطرٕ تہِ چھِ یِتھَے پٲٹھۍ ژور شرط۔ نمبر 1 یہِ کہِ ایمان گوٚژھ آسُن۔ نمبر 2 یہِ کہِ یۄس یہِ کٲم کران چھُ، یہِ گوٚژھ مُباح آسٕنۍ، جٲیِز، اباحت۔ نمبر 3 یہِ کہِ یۄس یہِ کٲم کران چھُ، اَتھ منٛز گوٚژھ أمِس نیت صحیح آسٕنۍ۔ یعنی اگر کانٛہہ اِنسان کھیٚیہِ، نیت صحیح کیٛاہ چھِ؟ یہِ کہِ بہٕ چھُس اکھ مُسلمان، رۄب سُنٛد نام لیوا، بہٕ گوٚژھُس زِندٕ روزُن، بہٕ گوٚژھ نہٕ مَرُن۔ یہِ گژھِ خودکشی، اگر نہٕ بہٕ کھٮ۪مہٕ تہٕ پتہٕ مَرٕ بہٕ، یہِ گٔے خودکشی۔ اگر بیٛاکھ اِنسان کھیٚیہِ، سُہ کھیٚیہِ ییٚمہِ اندازٕ کہِ بہٕ گوٚژھُس صحت مند بنُن، یُتھ مےٚ پتہٕ آسن لوٗکھ کھۄژان۔ کانٛہہ مُسلمان بہرِ نہٕ مےٚ سۭتۍ کتھ تہِ کرنس۔ چھےٚ صحیح قصد؟ گوٚو نیت گٔژھ صحیح آسٕنۍ۔ امہِ پتہٕ ژوٗرِم یُس زن اتھ منٛز چھُ، سُہ گوٚو اتھ منٛز گٔژھ نہٕ مخالفت آسٕنۍ کُنہِ جایہِ، یہِ کینٛژھا یہِ کران چھُ۔ یعنی مثال کے طور پر یِہوٚے، اگر یہِ کھٮ۪وان چھُ، کھیوٚن چھُ أمِس، اتھ منٛز گٔژھ مطابقت آسٕنۍ، أمِس چھُ دٔچھنہِ اتھٕ کھیوٚن۔ اگر یہِ زٲنِتھ مٲنِتھ کرِ مخالفت، مطابقت ترٛایہِ، مخالفت کرِ، یعنی لاگہِ کھووُرِ اتھٕ کھیوٚن، گوٚو یہِ چھُ اتھ پننہِ دُنیٲوی کامہِ اجر و ثواب بناونس منٛز حائل بنان، رُکاوٹ پانے پٲدٕ کران۔ گوٚو ییٚتنَس توٚر اَسہِ فِکرِ کہِ سانہِ زِندگی ہُنٛد مطلب، یہِ چھُس بہٕ تھوڑا یہِ بصیٖرت واضح کرنٕچ کوٗشِش کران کہِ أسۍ کَتھ مٲدانَس منٛز چھِ وَسان۔ اگر اَسہِ یہِ ذہنَس منٛز روزِ، تیٚلہِ گژھو نہٕ أسۍ، 100 روزن نہٕ 50 پَتھ کُن تہٕ 75 گژھن نایاب، سُہ گژھِ نہٕ۔ یہِ چھُ مسلہٕ اَسہِ۔ یعنی گوٚو سانہِ زِندگی ہُنٛد مطلب چھُ رۄب سٕنٛز عبادت۔ رۄب سٕنٛز عبادتُک معنی چھُ سٲنۍ زِندگی گٔژھ شرع یُس رۄبن دیُت تَمہِ مُطابق گُزرٕنۍ۔ پرٛٮ۪تھ کُنہِ دُشوٕنی، دیٖنی معاملات ٲسۍتن یا دُنیٲوی، اَتھ چھِ شرط و شروٗط یُتھ کہِ یہِ رۄبس نِش بنہِ مقبوٗل عبادت۔ وۄنۍ چھُ گۄڈٕنیتھ یہِ شرط و شروٗطن ہُنٛد علم، اَمِکۍ تفصیٖلات، پتہٕ اَمِچ تطبیٖق، پتہٕ اَتھ منٛز کۄم یِوان چھِ رُکاوٹہٕ، یِم سٲری چیٖز سمجھن خٲطرٕ چھُ آسان علم۔ تُہۍ چھِو عام پٲٹھۍ بوزان، علم ہسا چھِ عبادت۔ یہِ سٲری، مگر اگر أسۍ وٕچھو، یہِ چھِ علمس سۭتۍ ظُلم۔ ییٚلہِ أسۍ وَنو العلم عبادة، حقیٖقت چھِ یِہوٚے کہِ انما هو اساس العبادات كلها، یا وَنو أسۍ رأس الطاعات۔ تمام فرمان بردٲرین تہٕ عبادتن ہٕنٛز بُنیاد چھِ علم، تِکیازِ یہِ کینٛژھا أسۍ دیٖنی یا دُنیٲوی طور یژھو کرُن ییٚمہِ آیہِ کہِ یُتھ رۄبس نِش لگہِ بکار، تتھ چھِ ضروٗرت بُنیاد علم۔ امہِ پتہٕ چھُ تۄہہِ بوٗزمُت الحمدللہ یہِ کہِ بار بار، من تعبد الله بغير علم كان ما يفسد أكثر مما يصلح، کہِ یُس انسان اللہ تعالیٰ سٕنٛز عبادت چھُ کران، چاہے دیٖنی عبادت کٔرتن، مثلاً نماز پٔرتن، یا دُنیٲوی کٔرتن، مثلاً دُکانس پٮ۪ٹھ بِہتن دۄہس، ییٚلہِ علمہٕ ورٲے چھُ کران، یہِ چھُ گۄناہ زینان زیادٕ، ثواب زینان کم۔ تتھ بجایہِ ییٚلہِ انسانس منٛز علم یِوان چھُ، تٔمِس کیٛاہ چھُ گژھان؟ احتسب نومتي كما احتسب قومتي۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ، اگر راتس منٛز گنٹہٕ 7 چھِ مثلاً، اگر أکِس رٲژ أکِس گنٹس پرِ نٮ۪ماز، یِتھ پٲٹھۍ أمِس أکِس گنٹہٕ نٮ۪مازِ چھُ ثواب، تِتھے پٲٹھۍ چھُ أمِس 6 گنٹن ہٕنٛز نِندرِ تہِ ثواب میلان۔ مےٚ کریو اکہِ وِزِ یہِ سوال تہِ، یُس زن یہِ آیت کریمہ رب فرمان چھُ، وما خلقت الجن والانس الا ليعبدون۔ تُہۍ وٕچھِو اتھ آیتس منٛز کیٛاہ چھُ رب فرمان، مےٚ نسا کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ صرف ییٚمہِ غرضہٕ خٲطرٕ، صرف ییٚمہِ غرضہٕ خٲطرٕ۔ یہِ چھُو تُہۍ الحمدللہ عربی پران زانان، صرف ییٚمہِ غرضہٕ خٲطرٕ کہِ تِم کرن میٲنۍ عبادت۔ اگر عام انسانس ونو، ون سا صبحس پٮ۪ٹھ شام تام کیٛاہ چھُکھ ژٕ عبادت کران؟ سُہ دپہِ، بہٕ چھُس نٮ۪ماز پران۔ کۭتِس کالس؟ پانٛژھ نٮ۪ماز کۭتِس کالس پرِ؟ أڑِس گنٹس۔ ٹھیٖک، 23.5 گنٹہٕ کوٚت گٔے؟ رب چھِ فرمان، چانہِ 24 گنٹن ہُنٛد مطلب چھُ میٲنۍ عبادت، صرف عبادت۔ وۄنۍ ییٚلہِ أسۍ أڑِس گنٹس عبادت کرو، 23.5 گنٹن چھِنہٕ أسۍ عبادت کران کِہیٖنۍ۔ أسۍ کیٛاہ، أسۍ ہے چھِ تیٚلہِ، اللہ تعالیٰ بچٲیِن، یَتھ وَنان چھِ سُہ تاونٕے ژھُنان پانس۔ اَڑِ گنٹٕچ عبادت کیٛاہ کرِ 23.5 گنٹن ہٕنٛدِس عبادت ورٲے زندگی گُزارنس؟ مگر یہِ چھُ علم، ییٚتنس چھُ مسلہٕ یِوان۔ یہِ چھُ علم یُس أمِس یہِ ہیٚچھناوان چھُ، یُس ژٕ مسجد منٛز یا نٮ۪مازِ منٛز یُس یہِ اوٚڑ گنٹہٕ چھُکھ دِوان، یِتھے پٲٹھۍ چھِ چٲنۍ تِم دُکانہٕ پٮ۪ٹھٕکۍ 5 یا 8 گنٹہٕ تہِ عبادت بنان۔ یِتھے پٲٹھۍ چھُ یُس یہِ مٲدانس منٛز بعضے گِنٛدنہِ چھُ گژھان، میچ چھُ آز 2 گنٹن، تِم 2 گنٹہٕ تہِ بنان عبادت۔ یا یہِ چھُ گرس منٛز بِہِتھ پننِس بٲژس سۭتۍ یوں ہی بِہِتھ، یعنی سُہ گنٹہٕ، سُہ 2 گنٹہٕ، سُہ تہِ بنہِ أمۍ سٕنٛدِ خٲطرٕ عبادت۔ سکوٗلس منٛز چھُ، کالجس منٛز چھُ، أمۍ سٕنٛدۍ تِم سٲری پرنٕکۍ گنٹہٕ تہِ بنان عبادت۔ مگر سُہ کِتھ پٲٹھۍ کر بنہِ أکِس دُکاندار سُنٛد دُکانس پٮ۪ٹھ بِہُن عبادت، تِتھے پٲٹھۍ یِتھ پٲٹھۍ نٮ۪ماز چھِ عبادت، تٔتھۍ خٲطرٕ چھُ لگان یہِ ٹارچ ضروٗرت، یہِ علمٕچ۔ وۄنۍ چھُ اَمہِ پتہٕ یِوان اکھ مسلہٕ اکھ، سُہ گوٚو یہِ علم کوٚت تام پرو۔ دُنیاہَس منٛز بوٗزِو نہٕ تُہۍ کٲنٛسہِ تہِ عالمہٕ سٕنٛزِ زبٲنۍ یہِ، تہٕ نہ آسیو وُنِس تام بوٗزمُت کہِ علمَس منٛز ہسا چھُ اکھ کورس اکھ، سُہ پوٚر، مسلہٕ ختم۔ تۄہہِ چھا بوٗزمُت زانٛہہ وُنِس تام کٲنٛسہِ ہُنٛد؟ مےٚ چھُ تۄہہِ بار بار ووٚنمُت، اَسہِ چھِ الحمدللہ ییٚتہِ یِم مدنی علماء، تۄہہِ تہِ چھِو یِمن نِش پران۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِمو پوٚر جامعہ اسلامیہس منٛز یا مدینہ یا سعودیچ مزید کُنہِ یونیورسٹی منٛز، تَتہِ کٮ۪ن اساتذہن ہُنٛد چھُ اکھ سٹیٹمنٹ اکھ مشہوٗر۔ تِم چھِ وَنان، اکثر یِم زَن لاسٹ کٮ۪ن ایامن منٛز تِم نصیحت چھِ کران سٹوڈنٹن، تِم چھِ دَپان، أسۍ حظ چھِو تۄہہِ وۄنۍ سوزان واپس، یعنی، مگر وۄنۍ تھٲیِو تُہۍ یاد، یہِ تۄہہِ کینٛژھا ییٚتہِ روٚٹوٕ، هذه مفاتيح العلوم۔ یعنی یہِ کینٛژھا تۄہہِ ییٚتہِ پوٚروٕ، یہِ کینٛژھا تۄہہِ ییٚتہِ ہیوٚچھوٕ، عام اِنسان کیٛاہ دَپہِ، ہے، یہِ آو علم مُکمل کٔرِتھ۔ نہیں، یِم چھِو علمٕچہِ کوٗنٛزٕ۔ أسۍ چھِو تۄہہِ کوٗنٛز دِوان اَتھَس کٮ۪تھ، یہِ ہٮ۪تھ گٔژھِو تُہۍ، وۄنۍ ہیٚکِو تُہۍ علمٕکۍ خزانہٕ کھوٗلِتھ تہٕ تِمو سۭتۍ فیض یاب گٔژھِتھ۔ تَوَے چھُ سُہ طالبِ علم تہِ دھوکھَس منٛز، یُس سَمجھِ مےٚ کوٚر مُکمل فلٲنۍ ڈگری یا فلٲنۍ سرٹیفکیٹ کورس تہٕ مسلہٕ گوٚو ختم۔ تہٕ سُہ اِنسان تہِ چھُ بے خبرٕے، یُس یہِ سَمجھِ أمِس مُتعلق کہِ أمۍ کوٚر یہِ کورس یا یہِ سرٹیفکیٹ کورس، یہِ حظ یہِ ڈگری تہٕ بس، أمۍ سُنٛد گوٚو علم ہیٚچھُن ختم۔ یہِ دٔلیٖل چھےٚ۔ گوٚو ییٚتہِ نَس گژھِ اَسہِ یہِ سمجھ یُن۔ گۄڈٕنِچی کَتھ چھےٚ، اَسہِ کِتھ پٲٹھۍ گژھِ وۄنۍ یہِ واضح کہِ یہِ علم چھُ آسان مرنَس تام؟ تَوَے کِنٮ۪تھ گوٚو یُس زَن بیٛاکھ ٹایٹل شوٗبہِ ہا یَتھ، سُہ گوٚو طلب العلم حتی الممات۔ اگر تُہۍ نیٹَس پٮ۪ٹھ سٔرٕچ کٔرِو، تۄہہِ میلہِ اَتھ پٮ۪ٹھ تہِ مواد، لیکچٲرٕس مستقل۔ سُہ گوٚو علم پَرُن، مگر وٕنکیٚس چھِ اَکھ خاص کَتھ، حتی الممات، مرنَس تام۔ یَتھ منٛز چھِ کینٛہہ پوینٹس اَسہِ زیرِ نظر تھاوٕنۍ۔ نمبر 1، اَسہِ زون کہِ علم چھُ فرض، یا گۄڈٕ وَنو یہِ چھِ عبادت، بلکہِ چھِ بُنیٲدی عبادت۔ رب فرمان، "واعبد ربک حتی یأتیک ال"، ژٕ کر سا عبادت پننِس پروردگارٕ سٕنٛز کوٚت تام؟ مرنس تام۔ کٔمۍ عالمن چھُ لیوٗکھمُت یتھ تفسیٖرس منٛز کُنہِ کہِ یُس یہِ عبادت مرنس تام چھِ کرٕنۍ، مطلب چھُ نٮ۪ماز، علم ہسا چھُ امہِ نِش نٮ۪بر؟ یہِ چھا کٲنٛسہِ لیوٗکھمُت؟ یہِ چھا کٲنٛسہِ لیوٗکھمُت؟ گوٚو ییٚتنَس یِم سارے عبادات اَسہِ لاگوٗ چھےٚ گژھان، سوائے اگر کانٛہہ شرعی معقوٗل دلیٖل آسہِ، ییٚمہِ سۭتۍ سُہ، مثلاً کانٛہہ شخص چھُ، أمِس اوس حجس گژھُن، یہِ اللہ تعالیٰ بچٲیِن، یہِ گوٚو ہینڈی کیپڈ، یہِ چھُ ناتوان، یہِ ہیٚکہِ نہٕ گٔژھتھٕے۔ گوٚو تَمہِ ساتہٕ گوٚو أمۍ سٕنٛدِ خٲطرٕ عذر کھڑا۔ باقٕے گوٚو عام عبادات، تِم کوٚت تام چھےٚ؟ مرنس تام۔ علمٕچ عبادت کوٚت تام چھِ؟ مرنس تام۔ وۄنۍ کتہِ ٲس یہِ 1.5 رٮ۪تس تام تہٕ پتہٕ ٲس چھُٹی تھاوٕنۍ؟ واریاہ لوٗکھ چھِ نیران ادارو منٛز رٮ۪تھ دِتھ، 1.5 رٮ۪تھ دِتھ، أسۍ سا گٔے، اَسہِ کوٚر تۄرٕ یتھ پنُن۔ یِتھے پٲٹھۍ چھُ علماء نِشن چھِ، گۄڈٕ اگر أسۍ وٕچھو فریضہٕچ کتھ، حدیث مبارک چھُ تُہۍ زانان، سننُک، صحیح حدیث مبارک، "طلب العلم فریضة علی کل مسلم"۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پٮ۪ٹھ چھُ علم ہیٚچھُن فرض۔ ییٚلہِ یہِ فرض چھُ، اتھ فرضس اندر تہِ چھِ کنٹِنیوٹی۔ مطلب، یُس یہِ انسان، مثال کے طور پر، یہِ چھُ 70 وُہُر، چھا مُسلمانٕے کِنہٕ بیٚیہِ کینٛہہ؟ أسۍ کٕہٕنٛز کتھ چھِ وٕنکیٚس کران؟ مُسلمان۔ علی کل مسلم کیٛازِ آو؟ اتھ منٛز چھا لیکھِتھ یہِ گوٚژھ آسُن 30 وُہُر تام، بس مسلہٕ ختم؟ ما تحت الأربعين یا ما أدنى الأربعين، کینٛہہ آسہِ ہا تیُتھ اتھ شرط، 40 وُہُر بۄن آسہِ، 30 وُہُر بۄن آسہِ۔ گوٚو اگر یہِ 100 وُہُر تہِ چھُ، أمِس پٮ۪ٹھ تہِ چھُ علم کیٛاہ؟ فرض۔ اَمہِ پتہٕ ییٖتو تُہۍ علماء کرامن، اسلافن ہٕنٛدِس طریٖقہٕ کارس کُن۔ تَتہِ چھِ أسۍ اکھ مشہوٗر اکھ کہاوت اکھ وٕچھان، من المحبرة إلى المقبرة۔ اگر تُہۍ یِہوٚے تھٲیِو ذہن نِش، انشاءاللہ یہِ تہِ چھِ سانہِ خٲطرٕ سٮ۪ٹھاہ۔ محبرہ چھِ وَنان تَتھ میٖلہِ دوٲت، یَتھ اِنک پاٹ یَتھ وَنان ٲسۍ۔ برونٛٹھ ٲسۍ نہ آسان تِمَے یِم میٖل ٲسۍ تَتھ دوٲژ منٛز تھاوان، تَتھ چھِ وَنان عربیَس منٛز محبرہ۔ یہِ ٲسۍ أمِس بَچَس، خاص کر أمۍ سُنٛد تعلیٖم ہُنٛد ییٚلہِ آغاز گژھِ ہا، یہِ ٲس أمۍ سٕنٛدِ پَرنُک یُس آغازَس منٛز یِوان اَکھ نِشٲنی ماننہٕ۔ یِتھ پٲٹھۍ یَتھ زمانَس منٛز پٮ۪نسَل دِوان أمِس، یہِ گوٚو آغاز۔ برونٛٹھ اوس یِوان ماننہٕ آغاز گوٚو میٖلہِ دوات چھِ أمِس اَتھَس کٮ۪تھ یا برونٛٹھ کَنٮ۪تھ۔ پَتہٕ ٲسۍ تِم وَنان، علم کَتہِ پٮ۪ٹھ کوٚت تامَتھ چھُ پَرُن؟ تِم ٲسۍ وَنان، دوٲژ پٮ۪ٹھ إلى المقبرة، مقبرَس تام۔ یہِ چھُ زیادٕ معروٗف کلام امام احمد بن حنبل رحمۃ اللہ علیہ۔ تِمَن کُن چھُ یہِ زیادٕ پَہَن، یہِ حظ یہِ منسوٗب۔ کُنہِ جایہِ چھُ یہِ کہِ تِم وٕچھ بغدادَس منٛز کٲنٛسہِ شخصَن دوران۔ دوٚپنکھ، ہے، تُہۍ کیٛاہ چھِو یہِ کران؟ تُہۍ چھِو، یعنی، بُزرگ، تُہۍ چھِو وٕنہِ تہِ دوران شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ تِمو ووٚن، دوٚپُکھ، تِم ٲسۍ علمہٕ کِس اَتھ سفرَس منٛز دوران۔ تِمو دوٚپ، حتى الممات، یعنی یہِ دورٕ دورٕ چھُ مےٚ تھاوٕنۍ کوٚت تام؟ کۄس دورٕ دورٕ؟ یہِ علمٕچ دورٕ۔ بیٚکِس جایہِ چھُ آمُت یِہوٚے کلام یُس تِمو فرموو، من المحبرة إلى المقبرة۔ یہِ ہسا چھِ یہِ محنت، یہِ مشقت، یہِ ہسا چھِ کۭتِس کالس؟ ییٖتِس کالس مقبرس تامتھ اکھ انسان واتہِ۔ اس لیے واریاہ چھُ تۄہہِ کلام اسلافن ہٕنٛدۍ، چوٗنٛکہِ وقت چھُ تتھ خٲطرٕ چھُنہٕ وٕنکیٚنس کافی کینٛہہ۔ امام ابو یوسف رحمۃ اللہ علیہ، امام ابو حنیفہ رحمۃ اللہ علیہ ہُنٛد شاگرد، من ظن أنه استغنى عن العلم فليبك على نفسه۔ مےٚ چھُ باسان اتھ بارس منٛز چھُ یہِ حرفِ آخر یہِ کلام تِہُنٛد۔ یُس انسان سمجھان چھُ، بس مےٚ آیہِ علمٕچ یڈ، مےٚ چھَنہٕ وۄنۍ مزید ضروٗرت کِہیٖنۍ، بہٕ گوس بے نیاز علمس نِش۔ فرمو، فليبك على نفسه۔ أمِس کیٛاہ، سٲنِس کٔشیٖرِ منٛز کیٛاہ وَنان أمِس؟ کھٲلِو سا أمِس دستار، دِیِو سا أمِس ناو علامہ۔ ابو یوسف رحمۃ اللہ علیہ چھُ فرمان، لٲگِن یہِ وَدُن پانس، لٲگِن یہِ وَدُن پانس۔ تَمیُک مطلب کیٛاہ گوٚو؟ أمِس گوٚو ماتمس لایق۔ یہِ چھُ یوٗت عقلہِ نِش عاری کہِ یہِ چھُ ماتمس لایق، ؤدِن پانے پانس۔ فليبك على نفسه۔ وۄنۍ چوٗنٛکہِ ٹایم، مےٚ چھُنہٕ پتہ، یہِ چھا میانہِ وِزِ آسان زیادٕ تیز ژلان، اتھ کیٛاہ دٔلیٖل چھِ، اللہ تعالیٰ کٔرِن رحم۔ اکھ پوینٹ اکھ چھُ یتھ موقعس پٮ۪ٹھ یُس زن تۄہہِ سمجھُن چھُ، بیریٔرز، عوائق چھِ أسۍ عربیَس منٛز یِوان ونان۔ اگر تُہۍ نیٹس پٮ۪ٹھ وٕچھِو، تۄہہِ نیرو مضامین العوائق فی طلب العلم۔ یعنی اگر تۄہہِ یہِ، مطلب، کانٛہہ شخص سوزان، یہِ چھُ ایتھلیٖٹ سوزان کُنہِ ریسہِ منٛز، یا دُنیاہَس منٛز یِم تہِ ریسہٕ گژھان۔ اچھا، اَتھ منٛز چھِ تِم اَکھ ریس یِوان، یَتھ منٛز تِم بیریٔرز چھِ آسان، چھِنہٕ حظ آسان؟ کانٛہہ اِنسان یَس نہٕ یِمَن بیریَرَن ہُنٛد پَتہٕے آسہِ، پَتہٕ سوزان سُہ تٔتھۍ منٛز، گژھ سا ژٕ یَتھ ریسہِ منٛز، تٔمِس چھِ پَیی، مےٚ چھُ یِہوٚے سرینگرٕ پٮ۪ٹھٕ کھنہٕ بل روڈَس پَکُن۔ یہِ چھُنہٕ مگر تِتھ پٲٹھۍ روڈ، یَس یہِ گۄڈَے پَتہ آسہِ، سُہ ہیٚکہِ اَصٕل پٲٹھۍ یہِ ریس طے کٔرِتھ، بلکہِ زیٖنِتھ یَتھ أسۍ وَنو۔ یِم بیریٔرز یَتھ وَتہِ منٛز یِوان چھِ، تِمَن ہٕنٛز گژھِ اَسہِ گۄڈَے پَتہ آسٕنۍ۔ تَوَے کِنٮ۪تھ چھِ عوائق فی طلب العلم، یعنی بیریٔرز، رُکاوٹہٕ، یِم زَن علمہٕ کِس مٲدانَس منٛز یا پَرنہٕ کِس مٲدان، تِمَے رُکاوٹہٕ چھِ نِوان ہُمَن 100 منٛز 75 کٔڑِتھ۔ مےٚ کٔرۍزیو معاف، تُہۍ چھِو دَپان، یہِ چھِ بار بار، ضروٗری چھُنہٕ کہِ تِمَن منٛز چھُ پرٛٮ۪تھ کانٛہہ اِنسان موردِ الزام۔ العذر عند کرام الناس مقبول، واریاہَن آسان کینٛہہ عذرات تہِ، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛدِس حالَس پٮ۪ٹھ رحم۔ مگر اکثر و بیشتر چھُ لَبنہٕ یِوان، بہٕ دِمو تۄہہِ مثال اَکھ۔ مےٚ وٕچھ کینٛہہ تِم تہِ، مطلب، یِم نہٕ ترٛاوان چھِ پَرُن۔ ییٚتہِ گژھو أسۍ یہِ جذبہٕ ہٮ۪تھ آسٕنۍ کہِ اَسہِ گژھِ کِتاب آسٕنۍ سیٖنَس پٮ۪ٹھ کہِ اَسہِ گژھِ وفات۔ یہِ جذبہٕ ہٮ۪تھ گژھو أسۍ ییٚتہِ نیرٕنۍ۔ یُس نہٕ وۄنۍ یِمن دۄن ؤرین پتہٕ چھُ أمِس ہفتس منٛز اکھ اکھ کلاس، یُس نہٕ اتھ سۭتۍ وفا کرِ، سُہ کپٲرۍ کِنۍ بنہِ ہُہ طالب علم؟ بہٕ اوسُس ونان، گژھان کیٛاہ چھُ، یِم نا بیریٲرٕس آسان چھِ، اتھ منٛز چھُ گژھان، مثال کے طور پر، اکھ صاحب چھُ، أمِس پرٛژھان، "تۄہہِ ترٛووُ پرُن، تُہۍ کیٛازِ چھِو نہٕ یِوان؟" دپان، "ہتھ حظ، ٹھیٖک چھُ۔" أمۍ کوٚر جُرتھٕے، دپان، "مےٚ حظ ٲس نہٕ گاڑِ کِراے۔" یہِ وننس منٛز چھا، یہِ ہیٚکہِ نا یہِ پٔزۍ یورٕ ٲسِتھ؟ مگر گژھان کیٛاہ، یہِ ننان شیٚیہِ ریٚتۍ، یہِ أمۍ آسان بِچٲرۍ یہِ نہ یہِ لاینٕے بدلٲومٕژ۔ ییٚلہِ أسۍ وٕچھان چھِ أمِس، أمۍ سُنٛدُے ہمساے آسان پننہِ گاڑِ منٛز یِوان۔ مگر کاش 6 رٮ۪تھ برونٛٹھ وَنہِ ہا یہِ، اوٚتامَتھ ٲس أمِس کِرایہِ ژھانٛڈٕنۍ تہٕ پَتہٕ بَسَن پَکُن، أمِس اَنہِ ہا پننہِ گاڑِ منٛز آسٲنی سان۔ اس لیے یۄس پَرُن چھُ آسان، سُہ چھُنہ سُہ وَنان، "جہاں چاہ وہاں راہ، where there is a will, there is a way۔" اس لیے یُس اِنسان اَتھ طریٖقَس پٮ۪ٹھ پَکہِ کہِ مےٚ چھِ چاہت، مےٚ چھِ خواہش، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ وَتہٕ کڑان۔ رب فرمان، "والذین جاہدوا فینا لنہدینہم"، کیٛاہ فرمان؟ "سبلنا"۔ سبلنا کیٛاہ گوٚو؟ أسۍ چھِ دَپان اَکھ وَتھ تہِ چھَنہٕ۔ رب فرمان، "سبلنا"۔ بیٚیہِ ووٚن نا أمۍ کہاوت، there is a way، اَکھ وَتھ۔ رب فرمان، "لنہدینہم سبلنا"۔ أسۍ کڑو واریاہ وَتہٕ تِمن ہٕنٛدِ خٲطرٕ۔ عوائق یِم زن آسان چھِ، یعنی ہِنڈرنسز وَنو أسۍ، بیریٲرٕس وَنو أسۍ، یِم چھِ ترٛیٚیہِ قٕسمٕکۍ۔ کٔژِ قٕسمٕکۍ؟ نمبر 1 چھِ کینٛہہ تِم یِم یوٗنیورسل چھِ، یِم پرابلم چھِ پرٛٮ۪تھ جایہِ پرنس منٛز۔ نمبر 2، یِم چھِ علاقٲیی، چھُ اَسہِ بعضے گژھان، پٔتمہِ لٹہِ یِم زن بٮ۪مٲرۍ یا سیٲسی یا باقٕے حالات چھِ گژھان علاقٲیی۔ نمبر 3 چھِ شخصی، یہِ انفرٲدی، نفرس چھِ پنٕنۍ پرابلم۔ اَسہِ چھُ ترٛٮ۪نؤنی پرابلمن سمجھن خٲطرٕ تہٕ تِمن سولوشن ژھانڈنہٕ خٲطرٕ ذہن کرُن تیار۔ اگر أسۍ یژھان چھِ أسۍ گٔژھۍ طالب مواظب بنٕنۍ، یعنی ہمیشہِ طالب علم بنٕنۍ۔ وۄنۍ یُس یہِ لسٹ تھوڑا مےٚ برونٛٹھ کنہِ، بہٕ کرٕ کینٛہہ پوینٹس یِم انشاءاللہ امہِ منٛز تۄہہِ، تِکیازِ یہِ چھِ بصیرتٕچ کتھ آسان، پتہٕ پرٛژھو انشاءاللہ تۄہہِ تہِ مزید یِم زن ییٚتہِ انفرٲدی یا علاقٲیی بیریٲرٕس ہٮ۪کن ٲسِتھ، تِمن پٮ۪ٹھ تہِ کرو کتھ۔ یِم چھِ لیکھان، اکھ انسان کیازِ چھُنہٕ ہمیشُک صحیح طالب علم بنان؟ گۄڈٕنیُک پوینٹ لیکھان، عدم الاخلاص، یعنی أمِس منٛز نسا چھُنہٕ اخلاصٕے آسان۔ تِکیازِ ربن فرمو، "والذین جاہدوا فینا لنہدینہم سبلنا"۔ اگر تُہۍ وٕچھِو نا، جاہدوا فینا، تتھ منٛز چھُ گۄڈٕنیُک یہِ چیٖز کہِ انسان گژھِ علم ہیٚچھنس منٛز پننِس اخلاصس پٮ۪ٹھ محنت کرُن۔ اخلاص چھُ تۄہہِ بوٗزمُت، امام احمد بن حنبل رحمۃ اللہ علیہ پرنس منٛز کیٛاہ اخلاص آسہِ؟ "ان ینوی رفع الجہل عن نفسہ وعن غیرہ"۔ دوٚپُن، أمِس گژھِ آسُن یِہوٚے نیت، بہٕ گوٚژھُس پانس بیٚیہِ بیٚین نِش جہل دوٗر کرُن، نہ کہِ یہِ کہِ لوٗکن منٛز تھٮ۪کُن، بہٕ چھُس یوٗتاہ تہٕ تیوٗتاہ۔ یا عٲلمن سۭتۍ بحث، یہِ چیٖز گوٚژھ نہٕ أمِس نیت، أمِس گوٚژھ آسُن، بہٕ کرٕ پانس نِش بیٚیہِ بیٚین نِش جہل دوٗر۔ اخلاصٕچ کمی چھِ بنان اکھ وجہ کہِ یہِ چھُ یِوان یِتھِ رحمت کہِ، یتھ ونو أسۍ، دایرٕ منٛز، اللہ تعالیٰ بچٲوِن، بعضے نٮ۪بر دٲرِتھ دِنہٕ۔ گوٚو، أمِس پزِ فوراً سونٛچُن، پننِس پانس پٮ۪ٹھ محنت کرٕنۍ، یا بلکہِ ونہٕ بہٕ علاج کرُن۔ کتھ کرُن؟ اخلاصس۔ نمبر 2، عدم العمل۔ تِکیازِ یہِ چھُ قرآن و سنتس منٛز، اگر تُہۍ وٕچھِو، یِم چھِ تِم ٹایٹل یِمن پتہٕ پنٕنۍ تشریحات چھِ، تتھ منٛز ہٮ۪کو نہٕ أسۍ وٕنکیٚس گٔژھِتھ۔ تۄہہِ آسیو پوٚرمُت، استقامتس خٲطرٕ ہسا چھُ اکھ شرط، انسان گوٚژھ تتھ پٮ۪ٹھ عمل کرُن یُس سُہ پران چھُ۔ یُس انسان صرف پران چھُ، پران چھُ، پران چھُ، امِچ زکوٰۃ حظ چھُنہٕ دِوان کِہیٖنۍ۔ نہ ووٚن اسلافو، دوٚپُکھ، حدیث پٔرِو مگر اتھ دِیِو سۭتۍ زکوٰۃ۔ دوٚپُکھ، کیٛاہ؟ دوٚپُکھ، اتھ پٮ۪ٹھ ٲسِو عمل تہِ کران۔ اس لیے توے کِنٮ۪تھ چھُ، گوٚو، اکھ انسان اگر ییٚمہِ کارخانہٕ نِش دوٗریو، تٔمِس گژھِ دوٚیِم وجہ یُس تٔمِس چھُ ہٮ۪کان ٲسِتھ، سُہ گوٚو یہِ کہِ یہِ چھُنہٕ شاید عملٕے کران اتھ پٮ۪ٹھ۔ اگر یہِ عمل پیرا سپدِ، اللہ تعالیٰ دِ أمِس علمس، یہِ چھُ اسلافن ہُنٛد کلام تہِ، یُس انسان تتھ پٮ۪ٹھ عمل چھُ کران یہِ تٔمۍ ہیوٚچھ، رب چھُ تٔمِس تہِ دِوان یہِ نہٕ تٔمۍ ہیوٚچھمُتُے چھُ۔ ترٛیٚیِم نۄقطہٕ کوٚرُکھ بیان، سُہ گوٚو یہِ کہِ یہِ ہسا چھُ علم رٹان، ییٚتٮ۪تھ ونو أسۍ یِم زن یتھ زمانس منٛز ماہریٖن فن آسن، سپیشلسٹ آسن، امہِ مٲدانٕکۍ شاہ سوار آسن۔ نتیٖجہٕ کیٛاہ چھُ؟ تتھ چھِ زن اسلافن نِش تتھ خٲطرٕ اصطلاح چھِ، سۄ چھِ اصاغر۔ اصاغر گٔے نہٕ لۄکٕٹۍ وٲنٛسہِ منٛز آسٕنۍ۔ یہِ چھُ اکھ ظٲہری معنی امیُک۔ اثاغر گٔے علمس منٛز یِم نہٕ امہِ فن کی چھِ، یِم زن نہٕ سپیشلسٹ چھِ۔ نتیٖجہٕ چھُ گژھان کیٛاہ چھُ؟ گژھان چھُ یہِ چیٖز کہِ تُہۍ وٕچھِو پانے، تۄہہِ آسیو پانہٕ تہِ یہِ، مطلب، ییٚمہِ ساتہٕ تۄہہِ اُستاد چھُ آسان، یُس زن پٔزۍ پٲٹھۍ ماہرِ فن چھُ آسان، پتہٕ ییٚلہِ تُہۍ تٔمۍ سُنٛد پران چھِو، تۄہہِ چھِ آسان اکھ سۄ لاین ہِش اکھ بنیمٕژ۔ پتہٕ ییٚلہِ پگاہ چھُ یِوان أتھۍ منٛز کانٛہہ نفر، ییٚمِس نہٕ سُہ علمٕے چھُ، اَسہِ ٲس اِکنامِکس ایکسپٲرٹ، مثلاً بہٕ زن لاگہٕ ہا تَتھ سبجیکٹس متعلق کَتھ کَرٕنۍ، حالات گژھن مُشکِلات۔ اَوَے کِنٮ۪تھ دوٚپُکھ، اَکھ وجہ ہسا چھُ غٲر متخصصن نِش علم پران، یعنی تِم یِم نہٕ ماہر چھِ۔ یِمن ٹھٔہرو۔ اللہ۔ اللہ۔ اچھا۔ اللہ۔ اللهم رب هذه الدعوة. بسم الله الرحمن الرحيم. نحمده ونصلي ونسلم على رسوله الكريم وبعد. ہاں، بور ما گوٚو زیادٕ؟ نہ، تھوڑا گٔے۔ ژوٗرِم یُس زن اتھ اندر عوائق چھُ یا رُکاوٹ چھِ بنان، بہٕ چھُس تِمن اسبابن ہٕنٛز کتھ کران یِم تعلیٖم منٛز چھِ انسانس بنان کہِ یہِ چھُ امہِ نِش ڈِٹیچ گژھان، تمِکۍ وجوہات، تمِکۍ اسباب۔ تِکیازِ اگر اسہِ وٕنکیٚنس یہِ پتہ آسہِ، اُمید چھِ کہِ پگاہ ہٮ۪کو أسۍ یِمن ہُنٛد مُقابلہٕ کٔرِتھ، یُتھ کہِ زن أسۍ روزو مُسلسل پننِس تعلیٖمہِ سۭتۍ۔ بیٛاکھ چھُ اتھ اندر گژھان، سُہ گوٚو تدرج نہ آسُن، یعنی تعلیٖم سٹیپ باے سٹیپ نہ آسٕنۍ۔ یہِ چھُ یژھان، تعلیٖم خٲطرٕ چھُ تدرج ضروٗرت۔ بہرحال، یہِ چھُ اُستادن تہٕ بیٚیہِ یِم زن منتظمیٖن چھِ آسان، تِہنٛز اصلی کٲم۔ مگر یہِ چھُ کران بعضے، دپان چھُ، نہ حظ، یہِ کیٛاہ یِمو تھوٚومُت 4 ؤرین خٲطرٕ، یہِ گوٚژھ أکسٕے ؤریَس منٛز آسُن۔ اچھا، پتہٕ چھُ یہِ وٕچھان تھوڑا، اَتہِ چھِ آسان سیلیبس، اَتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ یِم پوینٹس۔ دَپان، نہ سا، یہِ گژھِ یِکوَٹہٕ کَرُن۔ یُس اکھ اِنسان یہِ تدرج، چوٗنٛکہِ رسول اکرم صلی اللہ علیہ وسلمو یُس تربیتُک نظام اوٚن، تَتھ منٛز چھُ تدرج، یعنی سٹیپ باے سٹیپ ایجوکیشن۔ تہٕ یَتھ اندر یُس اِنسان سُہ طریٖقہٕ ترٛٲوِتھ دَپہِ ہے، نہ سا، بہٕ گژھٕ فوراً۔ تۄہہِ آسیو وٕچھمُت یہِ اکثر، بعض بچہِ چھِ یِمو ادارو منٛز گژھان، مطلب، ژلان۔ کیٛازِ؟ تِم دَپان، ہے، اَتہِ چھِ یِم پرناوان وارٕ وارٕ، یِمن چھُ سیلیبس یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ۔ گۄڈٕ وٕچھ تُہۍ، عجیٖب کیٛاہ چھُ، اَتہِ چھِ آسان ماہریٖنِ فن۔ تِمن چھُ آسان گۄڈٕ پتہ اَمہِ نظامٕچ، اَمہِ پتہٕ کَنٮ۪تھ کیٛاہ معاملات چھِ، کِتھ پٲٹھۍ بنہِ اثر انداز وغیرہ وغیرہ۔ مگر ہُہ بچہِ چھُ آسان بعضے، شاید آسان کُنہِ ساتہٕ تٔمِس زیادٕ جذبہٕ، ہے، بہٕ گژھے یِتھ پٲٹھۍ، بہٕ پرے یِتھ پٲٹھۍ کِتابہٕ، بہٕ پرے فلٲنِس نِش کالہٕ پٮ۪ٹھ صُبحس تام۔ نتیٖجہٕ چھُ نیران، سُہ چھُ گژھان پتہٕ، سُہ چھُنہٕ، مطلب، مستقل مزاج طالب علم ہٮ۪کان بٔنِتھ کینٛہہ۔ اس لیے یہِ چھُ بیٛاکھ اکھ پرابلم۔ بیٛاکھ پرابلم یۄس چھےٚ، سُہ چھُ غروٗر۔ مطلب، أکِس اِنسانَس چھُ، مطلب، تُہۍ وٕچھِو، اگر تُہۍ اکھ سروے کٔرِو، یِمن تُہۍ یہِ دعوت دِوان چھِو، تُہۍ ؤلِو تہٕ پٔرِو، پتہٕ یِم نہٕ یِوان چھِ، تِمن منٛز لٔبِو تُہۍ اکھ تعداد تِمن ہُنٛد، یِمن پننہِ جایہِ یی چھُ پتہ کہِ بہٕ چھُس۔ مےٚ ووٚن اکھ تعداد، سٲری چھِنہٕ یِمے، مگر اکھ تعداد چھُ یہِ کہِ بہٕ چھُس۔ یُس یہِ بہٕ چھُس، یہِ چھُ یی نہٕ۔ انا خیر منہ چھُنہ أمِس ہُمۍ سُنٛد سبق، انا خیر منہ۔ اس لیے یہِ یی نہٕ کِہیٖنۍ۔ یِہوٚے معاملہٕ چھُ پرنہٕ کِس مٲدانس منٛز تہِ گژھان۔ بعضے پرِ یہِ 2 رٮ۪تن، 4 رٮ۪تن، أمِس گژھِ یِہوٚے سوال، بہٕ چھُس، درٛاو۔ اس لیے یُس یہِ بہٕ چھُس، یہِ چھُ أمِس اِنسانَس مِٹاوُن، ذہنہٕ منٛز کَڑُن۔ یُتھُے أمِس یہِ برونٛٹھ کُنَتھ یہِ بہٕ چھُس، أمِس پَزِ پَتہ آسُن، یہِ چھُ اِبلیٖسی سبق، بہٕ چھُس نہٕ اَتھ لبیک کرنہٕ خٲطرٕ تیار کینٛہہ۔ بیٛاکھ وجہ گژھان چھُ، سُہ گوٚو استعجال الثمر۔ سُہ مطلب گوٚو، یہِ چھُ پَران، پَتہٕ چھُ أتھۍ سۭتۍ دَپان، نہ سا، مےٚ گژھِ یہِ، مطلب، بہٕ دِمو تۄہہِ یِتھ پٲٹھۍ بعضے اَمِچ مِثال، کانٛہہ مول موج چھُ بَچَس ترٛاوان درسگاہ، 2 رٮ۪تھ گٔے، دَپان، أمِس نہ حظ چھِنہٕ وٕنہِ، یہِ نہ حظ بَنیو نہٕ حافظ وٕنہِ کینٛہہ، حافظ کلام۔ کٔژِ رٮ۪تۍ؟ یہِ بَنیٛا پٔزۍ پٲٹھۍ 2 رٮ۪تَن منٛز؟ یُتھُے ہیوٗ چھُ کانٛہہ بَچہٕ یور یِوان، سُہ دَپان، ہے، مےٚ حظ گوٚو ؤری پَران یا 2 ؤری، مگر بہٕ بَنیوس نہٕ عالم۔ یہِ بَنیٛا سنڈے کلاسَس منٛز ؤریَس پَرنہٕ سۭتۍ عالم، یَس پٔزۍ پٲٹھۍ بیٚیہِ عالم وَنو؟ نہ۔ اس لیے یہِ چھُ، اچھا، بیٛاکھ مسلہٕ چھُ اَتھ منٛز، سُہ گوٚو تبدیٖلی۔ مثلاً مٲلۍ مٲج ترٛوو بچہٕ، یہِ چھُ دَپان، یہِ گوٚژھ یورٕ گژھُن، کیٛاہ چھُ ناو تۄہہِ؟ فرقان۔ تہٕ اورٕ گوٚژھ یُن کیٛاہ؟ سلمان فارسی۔ یہِ چھِ مٲلِس ماجہِ ہٕنٛز استعجال آسان کہِ ہے، ییٚمِس منٛز I نہٕ سۄ تبدیٖلی۔ یہِ چھُیی نہٕ مُمکِن کہِ تبدیٖلی یی نہٕ علمہٕ سۭتۍ۔ مگر یُس اَسہِ پنٕنۍ تَمِچ سۄ سپیٖڈ چھےٚ سمجھمٕژ، وہ سپیڈ ضروری نہیں۔ یہِ چھُ وۄنۍ بیٛاکھ اکھ طویل مسلہٕ یُس ٲدۍ ہُمو ٹچ کوٚر تزکیہس منٛز، کہِ سُہ کِتھ پٲٹھۍ گژھِ، کٔمِس منٛز کَمہِ اندازٕ یی چینج، کیٛاہ یی چینج، کِتھ پٲٹھۍ یی، اگر کٲنٛسہِ سپیٖڈ چھِ زیادٕ تٔمِس کیٛازِ چھِ، اگر کٲنٛسہِ کم چھِ تٔمِس۔ یہِ چھُ طویل مضموٗن تربیتس منٛز آسان۔ وۄنۍ ہُمِس کیٛاہ وَنو؟ سُہ چھُ دَپان، بہٕ آس درسگاہ، بہٕ گژھٕ نَیہِ رٮ۪تہٕ آسُن حافظ کلام اللہ، ہاں؟ تہٕ یُہُس ؤریَس اینڈَس پٮ۪ٹھ گژھٕ بہٕ آسُن شیخ الاسلام۔ یہِ چیٖز چھُ أمِس بَنان، یہِ چھُ پَتہٕ دَپان ؤری گٔژھِتھ، دَپان، چوٗنٛکہِ بہٕ بَنیوس نہٕ تہِ کینٛہہ، یہِ مےٚ بَنُن اوس، تہٕ اس لیے گٔے چھُٹی کَرٕنۍ۔ اَمہِ پَتہٕ چھُ بیٛاکھ وجہ أمِس، سُہ گوٚو تسویف۔ تسویف چھُ، یہِ چھُ شروٗعَس منٛز تہِ گژھان، یہِ چھُ دورانَس منٛز تہِ گژھان۔ فی الحال چھُس بہٕ دوران والنٕے پٮ۪ٹھ کَتھ کَران۔ سُہ گوٚو یہِ کہِ یہِ چھُ پَران، پوٚر أمۍ رٮ۪تھ کھنٛڈ، 2 رٮ۪تھ، أتی چھُ دَپان، فی الحال گژھٕ ہا بہٕ وۄنۍ بدل کامہِ۔ تہٕ یُس یہِ چھُ پَرُن، یہِ گوٚو وۄنۍ آیندٕ۔ یُس یہِ آیندٕ، نَیہِ رٮ۪تہٕ، نَیہِ ؤریہِ، یہِ گوٚو تسویف۔ یہِ چھِ بیٛاکھ اکھ رُکاوٹ، یَتھ أسۍ وَنو تعلیٖمی مٲدانَس منٛز، یُس زَن أمِس اِنسانَس اَمہِ تعلیٖمی مٲدان نِش چھِ ڈالان۔ بیٛاکھ چھِ، سُہ گوٚو معصیت، یعنی نافرمٲنی، یہِ چھِ سیوٚدُے کَتھا اَکھ، سۄ چھِ رُکاوٹٕے اَکھ۔ تہٕ یوٗتاہ اِنسان، مطلب، چیک کَرِ پَنُن پان، تیوٗتاہ چھُ اللہ تعالیٰ تٔمِس علمہٕ کِس مٲدانَس منٛز قبوٗل کَران۔ یوٗتاہ سُہ مُنکراتَن منٛز پان یَلہٕ ترٛایہِ، تیوٗتاہ چھِ خطرٕ یہِ کہِ اللہ تعالیٰ کَرِ تٔمِس علمہٕ کہِ نوٗرٕ نِش محروٗم۔ اللہ تعالیٰ کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ، سُہ گوٚو مقاعد الشیطان۔ یُس یہِ مقاعد الشیطان چھُ، یہِ چھُ تیُتھ اکھ زیوٗٹھ چیپٹر، یعنی طالب علمس کِتھ پٲٹھۍ چھُ شیطان رُکاوان۔ حالانکہ ہُم چیٖز یِم ذِکِر کرنہٕ آے، اتھ منٛز تہِ چھُ واریاہن جاین شیطان سُنٛد دخل۔ مگر اگر یہِ چیٖز أسۍ تفصیٖلی طور چھِ یژھان زانُن، تیٚلہِ چھِ پرٕنۍ کِتاب تلبیسِ، ضروٗری چھِ سۄ پرٕنۍ، ابن الجوزی سٕنٛز رحمۃ اللہ علیہ، بیٚیہِ پرٕنۍ اغاثۃ اللہفان ابن القیم سٕنٛز رحمۃ اللہ علیہ۔ یِم زٕ کِتاب گوٚژھ اکھ اِنسان ضروٗری پرُن، تٔمِس ننہِ ہا یہِ طالب علمس کِتھ پٲٹھۍ چھُ یہِ شیطان ورگلاوان، تہٕ بالعموم مُسلمانس کمو کمو وتو چھُ یہِ شیطان ورگلاوان۔ یِم زٕ کِتاب چھِ اتھ منٛز واریاہ بہتر۔ تہٕ بہرحال شارٹ کٹس منٛز ونو أسۍ یِہے کہِ معوذات پٔرِن یہِ اکثر۔ اگر أمِس آسہِ شیطان سٕنٛدۍ مُختٔلِف وسوسہٕ یِوان، سورۃ الفلق، سورۃ الناس، یا مختصر تعوذ، اعوذ باللہ من الشیطان الرجیم، یہِ تھٲیِن وِردِ زبان، اللہ تعالیٰ کَرٮ۪س رحم۔ یِتھَے پٲٹھۍ چھُ صحبت السوء، یعنی بُرٕ صحبت، یہِ آو پرنہِ، مگر ہورٕ چھُنہٕ یہِ غلط دوستن ترٛاوان کینٛہہ۔ یہِ چھُ مُشکِل تِم کیٛاہ ترٛاوان أمِس اَتھ پٮ۪ٹھ، یَتھ پٮ۪ٹھ یہِ چھُ، تِکیٛازِ تِمن چھِ پتہ، اکھ گژھِ یہِ اَمہِ نِش، اَسہِ نِش الگ، بیٚیہِ آسہِ پگاہ اَسہِ أمۍ سٕنٛزٕے ڈانٛٹھ بوزٕنۍ، یہِ آسہِ واز اَسی پران، تِم کَتہِ دِن أمِس اور گژھنہٕ؟ اس لیے یُس یہِ یورٕ چھُ یِوان پرنہِ، شیخ بھی راضی رہے اور شیطان بھی ناراض نہ ہو، یہِ چھِ مُشکِل مسلہٕ۔ یہِ چھُ بیٛاکھ اکھ پرابلم بنان أمِس اِنسانس خٲطرٕ۔ بیٛاکھ مسلہٕ چھُ، سُہ گوٚو کم ہمت آسُن۔ ہمت چھِ أمِس، مگر کم۔ یہِ چھُ انتہٲیی زیادٕ ہمتُک مٲدان۔ طلب علم، انتہٲیی زیادٕ ہمتُک مٲدان۔ مےٚ پیٚیہِ ییٚتنَس اکھ زٕ مثال وَنہٕ بہٕ، تہٕ یِم چھِ انشاءاللہ سانہِ خٲطرٕ أتھۍ ہمت کِس بارس منٛز۔ صید الخاطرس منٛز چھِ عبدالرحمن ابن الجوزی رحمۃ اللہ لیکھان، ان العلم لما كان اشرف الاشیاء، فرمان علم ییٚلہِ تمام چیٖزو منٛز ساروی کھۄتہٕ زیادٕ شانہٕ وول تہٕ عزت وول چھُ، حتیٰ کہِ دُنیاہَس منٛز تہِ چھِ أسۍ وٕنکیٚس وٕچھان کہِ اگر کانٛہہ اِنسان، مطلب، دُنیٲوی تعلیٖم منٛز تہِ برونٛٹھ آسہِ، یہِ تہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ شان یِوان ماننہٕ۔ چاہے کہِ ییٚلہِ علمِ دیٖن آسہِ، یہِ کوٗتاہ شان چھُ آسان۔ فرمان ابن الجوزی رحمۃ اللہ علیہ، لم یحصل، یہِ نسا گژھیو نہٕ حٲصِل کینٛہہ۔ کُس؟ علم۔ الا، وۄنۍ چھِ کَمہِ کَمہِ سۭتۍ گژھِ؟ الا بالتعب، گۄڈٕنٮ۪تھ گٔے تھکاوٹ، اَتہِ تھکہِ اِنسان۔ اَتہِ چھُنہٕ ضروٗری یہِ کینٛہہ، یہِ آسہِ تر و تازَے، أمِس گژھِ تھکاوٹ۔ عام پٲٹھۍ چھُ اَسہِ باسان، أسۍ یِمو علمٕچ مجلِس منٛز، أسۍ بیٚہمو کُرسی پٮ۪ٹھ، أسۍ بیٚہمو ڈوٚکھ دِتھ وغیرہ، نہیں۔ یَتھ منٛز پیٚیہِ تھکُن أمِس اِنسانَس۔ والسہر، بیٚیہِ پیٚیہِ أمِس وُنِندُر کَرُن۔ وُنِندُر چھِ أسۍ کَران آز تہِ واریاہ وُنِندٕرۍ، مگر أمِس پیٚیہِ علمہٕ خٲطرٕ وُنِندُر کَرُن۔ والتکرار، بیٚیہِ چھُ أمِس بار بار، مطلب، تۄہہِ آسیو وٕچھمُت، کُنہِ ساتہٕ چھِ أسۍ پَران، سُے چیٖز چھُ یِوان دُبارٕ پَرنہٕ۔ یہِ گژھِ سَمجھُن، یہِ چھُنہٕ علمہٕ کِس مٲدانَس منٛز ہنٛگہٕ تہٕ منٛگہٕ کینٛہہ۔ یاد کیٛازِ آسان کَرُن؟ اَتھ یاد کَرنَس پَتہٕ کَنہِ تہِ چھِ فِلاسفی آسان۔ یہِ چھُنہٕ یہِ بَس تۄہہِ گوٚو زبٲنی یاد تہٕ بَس، یہِ چھُ علمُک تکرار، ریپِٹیشن، بار بار یہِ کَرُن۔ یہِ چھُ اَکھ علمَس خٲطرٕ اَکھ محنت اَکھ آسان۔ اَمہِ پَتہٕ کیٛاہ فرمان؟ وہجر اللذات والراحہ، بیٚیہِ ہسا چھِ لذت تہٕ راحت پٮ۪وان، آرام پٮ۪وان اِنسانَس کَرُن قُربان۔ حتی قال بعض الفقہاء، پَتہٕ اَنان کینٛژَن فقہاہَن ہُنٛد یہِ کلام صید الخاطرَس منٛز، فرمان، بقیت سنین، مےٚ ہسا گٔے واریاہ ؤری۔ وٕچھِو وۄنۍ پَرَن والٮ۪ن ہُنٛد حال، طلبہ علم کَمَن چھِ وَنان؟ طلبہ علم کَمَن چھِ وَنان؟ مےٚ ہسا گٔے واریاہ ؤری، اشتہی الہریسہ، مےٚ ہسا اوس شوق بہٕ کھٮ۪مہٕ ہا ہرِسہٕ۔ یہِ چھُ ییٚتہِ کٔشیٖرِ منٛز وٕنکیٚس موسمٕے یِہوٚے ہرِسُک۔ مےٚ ہسا اوس شوق گژھان، یہِ چھُ عالمِ دیٖن وَنان، ابن الجوزی کران نقل پننہِ کِتابہِ صید الخاطرس پٮ۪ٹھ۔ یہِ عالم دَپان، مےٚ ہسا اوس شوق گژھان بہٕ کھٮ۪مہٕ ہا ہرِسہٕ، مگر یہِ شوق روٗد مےٚ ؤری وادن شوقٕے۔ فلا اقدر علیہا، میوٗلٕے نہٕ۔ موقعے آو نہٕ کہِ مےٚ میلہِ ہرِسہٕ۔ کیٛازِ؟ لأن وقت بیعہا وقت سماع الدرس۔ فرمان، تِکیٛازِ ییٚمہِ ساتہٕ یہِ ہرِسہٕ اوس آسان، مثال کے طور پر، یہِ اوس صُبحس 9 بجے پٮ۪ٹھ 10 بجے تام آسان کٕنُن۔ تۄہہِ آسیو پَے، سُہ چھُ اکثر کٕنان صُبحٲے۔ وۄنۍ چھُنہٕ پَتہ، وۄنۍ بعضے چھُ آسان یہِ حظ سٲرسٕے ٹایمَس تہِ موٗجوٗد۔ تہٕ مگر اکثر ٲسۍ أسۍ بوزان سرینگرٕ، یہِ حظ چھِ صُبحٲے آسان، صُبح گھنٹَس کھنٛڈَس وغیرہ۔ بہرحال، أمۍ سٕنٛدِس علاقَس منٛز اوس یی گژھان، دَپان، ییٚمہِ ساتہٕ یہِ کٕنان ٲسۍ، مےٚ اوس سُہ درسُک ٹایم۔ ؤری واد گٔے مےٚ دَپان، مےٚ میلہِ نا کانٛہہ گیپ اَتھ خٲطرٕ کہِ بہٕ ہٮ۪مہٕ ہا کیٛاہ؟ ہرِسہٕ۔ اس لیے چھُ اِنسانَس پانسٕے پٮ۪وان ہرِسہٕ بَناوُن، اگر سُہ یَژھان چھُ علمہٕ کِس مٲدانَس منٛز برونٛٹھ پَکُن۔ بیٛاکھ مثال، یہِ چھےٚ معرفت القراء الکبار، امام ذہبی رحمۃ اللہ علیہ ہٕنٛز کِتاب۔ تِم لیکھان اَتھ منٛز اَکھ واقعہ اَکھ، ہشام بن عمار رحمۃ اللہ علیہ ہُنٛد۔ تِم فرماوان، بہٕ پَرٕ یہِ عبارت، انشاءاللہ تۄہہِ گٔژھِو اَمہِ سۭتۍ لطف اندوز تہِ۔ باع ابی بیتا ب20 دینارا۔ وٕچھِو طالب علم کیٛاہ گوٚو، اَتھ خٲطرٕ کۄم قۄربٲنی چھِ پٮ۪وان دِنۍ۔ میٲنۍ مٲلۍ کُن گرٕ 20 دینارن۔ مطلب، مثال کے طور پر، یتھ مجلس منٛز چھا کانٛہہ طالب علم یُس دپہِ، "اسہِ حظ ژھُن مکانٕے کٕنِتھ، مگر مےٚ دوٚپ بہٕ پرٕ ہا علمِ دیٖن"؟ گۄڈٕ چھُ سونٛچُن کٔشیٖرِ منٛز آسیا کانٛہہ۔ تَوَے چھِ برکت تہِ تَمی آیہِ آسان۔ یِژھ أسۍ قۄربٲنی یورٕ چھِ دِوان، تیُتھُے چھِ یہِ اورٕ دِوان۔ فرماوان، میٲنۍ مٲلۍ کُن گرٕ 20 دیٖنارن، وجهزني للحج۔ اَمہِ پتہٕ کوٚرہَس بہٕ تیار، سوزہَس حجس خٲطرٕ۔ وۄنۍ چھُنہٕ یہِ حجی یوت کینٛہہ، اَتھ وٕچھِو تُہۍ برونٛٹھ کُن۔ فرمان، فلما وصلت المدینہ، ییٚلہِ بہٕ مدینہ طیبہ ووتُس، یعنی حج کٔرِتھ آس بہٕ پتہٕ مدینہ، اتیت مجلس الامام مالک رحمہ اللہ، بہٕ آس کٕہٕنٛزِ مجلس منٛز؟ امام مالک، عالم المدینہ، مدینہ طیبُک امام، امام دار الہجرہ، امام مالک رحمۃ اللہ۔ وهو جالس في مجلسه في هيئة الملوك، سُہ اوس پننہِ مجلس منٛز بادشاہن ہٕنٛدِس ہیئتس پٮ۪ٹھ۔ بادشاہن ہٕنٛز ہیئت ٲس کٔمِس؟ امام مالک رحمۃ اللہ۔ والناس يسألونه وهو يجيبهم، لوٗکھ ٲسۍ کران سوال، امام مالک ٲسۍ دِوان جواب رحمۃ اللہ علیہ۔ مٲلۍ کیٛاہ چھُ کُنمُت؟ مکان، یُس یہِ گوٚو طالب علم۔ فلما حان دوری، فرمان، ییٚلہِ میٲنۍ وٲرۍ وٲژ، قلت له، مےٚ دوٚپ تِمن، یعنی امام مالک رحمۃ اللہ، حدثني، تَتھ مےٚ تہِ کٔرِو حدیث بیان۔ مےٚ تہِ کٔر، چھُ آسان درسس چھِ قٕسم، اکھ گوٚو جنرلی، بیٛاکھ چھُ پٔرٹِکیوٗلر آسان۔ لوٗکھ ٲسۍ تِمن پرٛژھان، تِم ٲسۍ دِوان جواب۔ پتہٕ یُتھُے بہٕ ووتُس، مےٚ دوٚپ، تَلہٕ حظ، مےٚ کٔرِو کینٛہہ حدیث بیان۔ یعنی یِم تہِ کرہن بیان کہِ مےٚ بوٗز امام مالک رحمۃ اللہ علیہ نِش حدیث۔ یہِ چھِ بڑٕ اکھ، حتیٰ کہِ تۄہہِ آسیو پَے، حدثنی تہٕ حدثناہس منٛز چھِ یِہوٚے فرق آسان۔ فرماوان، فقال لا، تِمو فرموو نہ، بل اقرأ أنت، نہ ژٕے پر۔ یعنی امام مالک رحمۃ اللہ وُچھ یہِ شاگرد ہشام، یِمن باسیو کہِ نہ، مےٚ چھُنہٕ أمِس حدیث بیان کرُن کینٛہہ، اتھ چھِ واریاہ وجوہات ہٮ۪کان، ژٕ پر سا پانہٕ۔ فقلت لا بل حدثني، مےٚ دوٚپ، نہ حظ، تُہی بوزنٲیِو مےٚ حدیث۔ یعنی ہُنٛد آسہِ ہا یہِ تھوڑا سمجھ چھُ یِوان، سُہ چھُ یِوان یہِ کہِ ژٕ چھُکھ لۄکُٹ، ژےٚ پَزی فی الحال پَرُن تہٕ ژٕ کر پَرنَس پٮ۪ٹھ محنت، پَتہٕ بوز ژٕ امام مالکَس نِش حدیث ییٚلہِ ژٕ تور واتَکھ۔ یہِ لوٚگ یورٕ کرنہِ تھوڑا اصرار، نہ تُہۍ، فلما راددته وجادلته غضب وقال۔ ییٚلہِ مےٚ تِمن زیادَے کوٚر تِمن اصرار، تِمن کھوٚت شرارت، تِمو فرموو، امام مالک رحمۃ اللہ، یا غلام، ژٕ آ، ووٚنُکھ أکِس پننِس جوانس، وَل سا یور۔ اذهب بهذا فاضربه 15، نِن سا یہِ بچہٕ، أمِس دِ 15 دُرٕ، 15 کوڑٕ وال أمِس۔ فرماوان، قال فذهب بي فضربني۔ فرمان، أمۍ جوانن نیوٗس بہٕ، أمۍ دِتۍ مےٚ 15 کوڑٕ۔ کوڑٕ کیٛاہ چھُ آسان؟ چمرو آسان، سُہ بیلٹ ہیوٗ بناوان، تَتھٕے منٛز چھِ کنہِ ترٛاوان، تَمی سۭتۍ ٲسۍ لایان، تٔتھۍ چھِ وَنان دُرا۔ مٲلۍ چھُ مکانہٕ کُنمُت، سوٗزمُت چھُن بچہٕ پرنہِ کوٚت؟ امام مالکس نِش۔ فی الحال کھیٚیہِ تٔمۍ 15 کوڑٕ۔ وۄنۍ وٕچھو یہِ کیٛاہ کرِ، یہِ ژَلیا کِنہٕ یہِ کرِ بدل کینٛہہ۔ ییٚتہِ چھُنہ تۄہہِ بعضے مثال سکوٗلس منٛز یا یِتھٮ۪ن ادارن منٛز تہِ چھُ اَسہِ پٮ۪وان ٹیوٚٹھ کینٛہہ بوزُن وغیرہ، یِم چیٖز۔ مُختٔلِف چیٖز چھِ آسان، یِم زَن گوٚبۍ اَسہِ چھِ گژھان۔ یُس یہِ اِنسان چھُنہ یہِ ژالان تہٕ ژاپان، سُے چھُ طالب علم بَنان۔ یۄس اَتہِ پَنٕنۍ نَستہِ ہُنٛد آو خیال، چھُ مُشکِل۔ فرماوان، ثم ردني إلى مالك۔ اَمہِ پَتہٕ دوٚپُکھ، رَٹ سا، کوٚرہَس بہٕ امام مالک رحمۃ اللہ علیہ کُنَتھ حوالہٕ، یِم 15 کوڑٕ دِتھ۔ فقلت، مےٚ دوٚپ، قد ظلمتني، فإن، تۄہہِ حظ کوٚروٕ مےٚ پٮ۪ٹھ ظُلُم۔ فرمان ہشام، مےٚ ووٚن اُستادس، یعنی امام مالکس رحمۃ، تۄہہِ حظ کوٚروٕ مےٚ پٮ۪ٹھ ظُلُم۔ کیٛاہ ظُلُم کوٚروٕ؟ فإن أبي باع منزله، میٲنۍ مٲلۍ حظ چھُ مکانہٕ کُنمُت۔ وأرسلني إليك، اَمہِ پتہٕ سوٗزنس تۄہہِ نِش۔ أتشرف بالسماع منك، تاکہِ بہٕ بوزٕ تۄہہِ نِش حدیث۔ وطلب العلم على يديك، بیٚیہِ تاکہِ بہٕ ہیٚچھٕ، کرٕ تۄہہِ نِش علم حٲصِل۔ سماع چھُ خاص پٲٹھۍ حدیثس سۭتۍ گژھان استعمال، بیٚیہِ اَمہِ علاوٕ تہِ کرٕ بہٕ تۄہہِ نِش علم حٲصِل۔ فضربتني 15 درة بغير جرم، کُنہِ جُرمہٕ ورٲے دیٛانٲوٕ مےٚ تۄہہِ 15 کوڑٕ۔ یعنی مطلب چھُ یہِ چیٖز کہِ بہٕ چھُسا مکان کٕنِتھ سوٗزمُت مٲلۍ دُرٕ کھٮ۪نہٕ خٲطرٕ؟ فرماوان، لا أجعلك في حل۔ دَپان، مےٚ دوٚپ امام مالک رحمہ اللہس، مےٚ دوٚپُس، بہٕ بخشو نہٕ، بہٕ بخشو نہٕ، تِکیٛازِ تۄہہِ دِتِو مےٚ 15 کوڑٕ۔ فرماوان، فقال مالك، فما كفارة ذلك الظلم؟ امام مالک رحمہ اللہ فرمو، اچھا، وۄنۍ ؤنۍ تو، اتھ ظُلمس کیٛاہ چھُ تیٚلہِ کفارٕ؟ یعنی اگر ژٕ بخشن خٲطرٕ گژھکھ تیار، مےٚ کیٛاہ چھُ دیُن کہِ ژٕ گژھکھ یہِ حظ۔ اگر اَسہِ ہیوٗ طالب علم آسہِ، سُہ کیٛاہ کرِ؟ سُہ گژھِ بیٚیہِ ڈِسکشن کرنہٕ خٲطرٕ أمِس اُستادس نِش؟ سُہ بیٚہہِ اَتھ مجلِس منٛز؟ سُہ ہیٚیہِ یِتھِس نفرٕ سُنٛد ناوٕے؟ یعنی یِہوٚے چھُ مسلہٕ آسان طالب علم بننہٕ کِس بارس۔ فرماوان، فقلت كفارته أن تحدثني ب15 حديثا۔ فرمان، مےٚ دوٚپ تِمن، کفارٕ چھُ اَمیُک کہِ 15 کوڑن بدل دیٖتو مےٚ 15 حدیث۔ مےٚ بوزنٲیتو کٔژ حدیث؟ گوٚو، یہِ چھُ کوڑس بدل اکھ حدیث مٔلۍ ہٮ۪وان، یعنی۔ فرماوان، فقال هشام فحدثني مالك ب15 حديثا۔ امام مالک رحمۃ اللہ فرمو، کٔرۍ مےٚ کٔژ حدیث بیان؟ 15 حدیث۔ فرمان، فلما انتهى، ییٚلہِ وۄنۍ تِمو مۄکلو، وۄنۍ کیٛاہ وَنہِ یہِ شاگرد؟ شاگرد چھُ دَپان، قلت له زد في الضرب، زد في الضرب، زد في الضرب مطلب لٲیِو مےٚ بیٚیہِ، لٲیِو مےٚ بیٚیہِ۔ کَتھ خٲطرٕ؟ أمِس چھا خۄش گژھان مےٚ لایُن؟ تیٚلہِ کیٛاہ چھُ وَنان؟ زد في الضرب وزد في الحديث۔ وۄنۍ چھِ، اگر أسۍ آز کرو أزکِس دورس منٛز، لایف سٹایلس منٛز یہِ کتھ، پتہٕ کرو توقع أزکِس دورس منٛز کٲنٛسہِ بچس نِش، کٲنٛسہِ طالب علمس نِش، ژےٚ ہسا گٔژھٕے یِژھ نہج آسٕنۍ۔ مےٚ چھِ پَے، یہِ چھِ تیُتھ کتھا، یہِ چھِ سانہِ عقلہِ تہِ نٮ۪بر، پریکٹیکل یُتھ بنُن چھُ نامُمکن۔ مگر یِم چھِ معالم فی الطریق، یِمن أسۍ وَنان وَتہِ ہٕنٛدۍ نِشانات چھِ یِم، یِم زَن سانیو یِمو اسلافو سانہِ خٲطرٕ تھٲے یہِ حظ موجوٗد، محفوٗظ۔ یِم چھِ سانہِ خٲطرٕ رہنما خطوط کہِ تِم کَمہِ کَمہِ انداز چھِ قۄربٲنی ٲسۍ دِوان، اَدٕ اوس اللہ تعالیٰ تِمن علمہٕ سۭتۍ مالا مال کران۔ تہٕ بہٕ یِمہٕ ہُمن اسبابن کُن۔ اسبابن منٛز ٲسۍ أسۍ کران کتھ کہِ ہمت کم آسٕنۍ۔ بیٛاکھ یُس زن دھوکہٕ چھُ، سُہ چھُ یہِ چیٖز کہِ انسانس چھُ بعضے چھُ دپان، وۄنۍ أسۍ سٮ۪ٹھاہ چھِ ہیٚچھان، مےٚ کیٛاہ مجبوٗری چھِ؟ الاغترار بكثرة الطلبة۔ یا کانٛہہ دپہِ ہے، مےٚ چھُ بوے پران، وۄنۍ کتھ اکھ گوٚو اسہِ منٛز، وۄنۍ کیٛاہ ضروٗری چھُ؟ یہِ چھُ دھوکہٕ بنان أمِس انسانس، یُس زن أمِس تعلیٖمہِ ہٕنٛدِ مٲدان نِش رُکاوان۔ بیٛاکھ چھُ خشیت الفقر۔ مثلاً کانٛہہ انسان دپہِ، بہٕ چھُس دُکانس پٮ۪ٹھ بیٚہان، ٹھیٖک چھُ بیٚہان، امہِ پتہٕ چھُ مےٚ گنٹس، 2 گنٹن دِنۍ قۄربٲنی۔ بیٚیہِ دَپہِ یہِ، وٕچھِو شیطان کیٛاہ وَنہِ أمِس۔ شیطان وَنہِ نہٕ أمِس کہِ ژٕ چھُکھ 7 دۄہَن آسان یِمو 2 گنٹو وَرٲے دُکانسٕے خٲطرٕ یَلہٕ۔ دَپٮ۪س، چون سورُے رِزق چھُ آتھوارِ دۄہ 2 گنٹَن منٛز۔ اگر ژےٚ اَمہِ وِزِ دُکان بنٛد تھووُتھ، ژٕ مَرَکھ فاقے۔ یِہوٚے چھُ خشیت الفقر۔ یہِ چھُ بیٚیہِ واریاہو چیٖزو، مثلاً یہِ چھُ سٹوٗڈنٛٹس تہِ، سٹوٗڈنٛٹ چھُ پران ہفتس منٛز، یہِ چھُ أمِس دَپہِ یہِ شیطان کہِ اگر ژےٚ آتھوارِ ہٕنٛدۍ یِم 2 گنٹہٕ ترٛٲوِتھ، مۄکلیو چون کیریَر تباہ، نعوذ باللہ۔ یِہوٚے چھُ مطلب خشیت الفقر۔ یِمنٕے چیٖزن خٲطرٕ یۄس گۄڈَے چھُ ذہن صاف آسان، سُہ چھُ ہُمن پٕنٛژٕہن منٛز آسان، چھُ 75 منٛز آسان۔ 25، 75 روٗدا یاد؟ اس لیے بیٛاکھ مسلہٕ چھُ اتھ منٛز، سُہ گوٚو خوف الصعوبہ۔ ہے، یہِ ہسا چھُ مُشکِل، یہِ ہسا چھُ مُشکِل، یِم اتہِ پرناوان، یہِ یی نہٕ سمجھی، یہِ یی نہٕ سمجھی۔ عجیٖب چھُ، حال حالٕے ٲسۍ أسۍ أکِس سٹوٗڈنٛٹ، وَنو، طالبہ اکھ چھِ، أمِس سۭتۍ کَتھ کران۔ أمۍ چھِ أکِس ساینس کِس سبجکٹس منٛز جان پیچیدٕ ٹاپک وَنہٕ بہٕ، تَتھٕے پٮ۪ٹھ کوٚرمُت PhD۔ وۄنۍ چھُ اِنسانَس تران فِکرِ کہِ أکِس بٔچی ہُنٛد، بیٚیہِ دیٖندار بٔچی ہُنٛد، أمۍ سٕنٛز کۭژاہ سٹرگل چھےٚ یَتھ سٲنِس ماحولَس منٛز، پَتہٕ کَرِ یہِ ساینسَس منٛز PhD۔ وۄنۍ وَنہٕ نہٕ بہٕ زیادٕ اَمہِ علاوٕ وضاحت، پَتہٕ چھُ گژھان بعضے سَمجھان لوٗکھ، پَتہٕ چھِ بَنان یہِ تہِ مسلہٕ، ییٚمۍ سونُے حظ وَننہٕ آو۔ مگر أمِس کَریو مےٚ سوال کہِ مطلب قرآنِ مجیٖد چھا تۄہہِ پوٚرمُت؟ یا اسلامیاتُک کانٛہہ آسان چیپٹر؟ دوٚپُکھ نہ۔ عربی چھا تۄہہِ پوٚرمُت؟ نہ۔ عربی کیٛازِ چھُنہٕ پوٚرمُت؟ یہِ حظ چھُ واریاہ مُشکِل۔ بہٕ چھُس سونٛچان، یِم مطلب یِتھِس پیچیدٕ ٹاپِکَس پٮ۪ٹھ کوٚر PhD، تٔمِس خٲطرٕ چھا پٔزۍ پٲٹھۍ قرآنِ مجیٖد یا عربِک لینٛگویج مُشکِل؟ اس لیے یہِ چھُ اَسہِ تلبیٖسِ ابلیٖس اکھ بوٚڑ بارٕ مسلہٕ کہِ یہِ ہسا چھِ مُشکِل، ژٕ ہٮ۪کَکھ نہٕ ہیٚچھتھٕے۔ اَسہِ کیٛاہ چھُ اَتھ منٛز پرابلم گژھان؟ یُتھُے أسۍ یِوان چھِ، گۄڈٕنیُکُے کلاس یُس لگان چھُ، أسۍ چھِ أتنٕے سونٛچان کہِ مےٚ گوٚژھ یہِ 100% سمجھ یُن۔ حالانکہ ییٚمہِ ساتہٕ أسۍ نَیَن کلاسن منٛز چھِ گژھان، کالجس منٛز، یونیورسٹی منٛز، واریاہ چیپٹر چھِ یِم نہٕ اَسہِ سُہ ڈگری پاس کٔرِتھ تہِ چھِ سمجھی آسان آمٕتۍ۔ تَتہِ چھُیی نہٕ اَسہِ شیطان اَمہِ نِش ڈالان اکثر، بعضے ڈالہِ، مگر اکثر چھُنہٕ ڈالان۔ دَپان چھُ، "پَکھ ژٕ، یہِ چھُ پرواے چھُنہٕ کینٛہہ، یَتھ اگر مارکس گژھن کم، بیٚکِس گژھن زیادٕ۔" اچھا، بعضے چھُ یہِ تہِ گژھان، یہِ اکھ چیپٹر یا اکھ ٹاپک سمجھن خٲطرٕ چھِ أسۍ، مطلب، کینٛہہ لوٗکھ چھِ تِم، یِم وۄنۍ مخصوٗص پروفیسر چھِ کران اختیار ییٚمہِ غرضہٕ خٲطرٕ کہِ یہِ ہسا چھُ کُنہِ مخصوٗص ٹاپکُک ایکسپرٹ۔ یعنی تَتھ منٛز چھِ أسۍ یوٗتاہ سُپر سپیشلسٹ ژھانٛڈان۔ مگر ییٚلہِ اسلامیاتٕچ کَتھ آسہِ، اَتہِ اوس اَسہِ دوٚیمہِ لَٹہِ وَنُن بعضے اُستادَس، "تَلہٕ حظ یَتھ کٔرِو بیٚیہِ وضاحت۔" أسۍ بَنہو اَمہِ سۭتۍ اُستادَس نِش رٕتۍ طالبہِ علم۔ ییٚتہِ چھُنہٕ اَسہِ شیطان یہِ رَژھ تہِ کَرنہٕ دِوان۔ تُہۍ وٕچھِو گژھان کیٛاہ چھُ۔ اگر تُہۍ اُستادَس پرٛژھِو سوال، تُہۍ وٕچھِو اکثر الحمدللہ یِم زَن اساتذہ اَسہِ آسان، تِم چھِ یورَے وَنان، "تَلہٕ حظ پرٛژھِو۔" پَتہٕ ییٚلہِ أسۍ پرٛژھان چھِ، أسۍ چھِ بَنان تَمہِ سۭتۍ تِمَن اُستادَن ہٕنٛدۍ چہیتے، ہر دل عزیز، ٹٲٹھۍ بَنان أسۍ۔ یہِ چھا پرٛژھان؟ ہُتٮ۪ن چھُ بعضے اَسہِ پٮ۪وان بیوٲری رَٹٕنۍ، یَتھ وَنان چھِ، "ہے، ژےٚ کیٛاہ ٹٮ۪نشَنا تُلُتھ مےٚ؟ مےٚ چھا وۄنۍ ژےٚ سۭتۍ بِہُن؟" وغیرہ وغیرہ۔ مگر تَتہِ چھِ أسۍ توتہِ پَتہٕ پَتہٕ پَکان۔ ییٚتہِ چھُنہٕ اَسہِ پرٛژھنہٕ تہِ دِوان یہِ دوس یُس بنوومُت چھُ اَسہِ آسان۔ اس لیے یہِ چھُ یُس زَن اسلامیاتٕچ، وۄنۍ نِمو گۄڈٕنِچی کَتھ یہِ کہِ یہِ چھا مُشکِل کِنہٕ یہِ چھُ آسان؟ رسول رحمت صلی اللہ علیہ وسلم فرماوان، "ان هذا الدین یسر۔" ییٚلہِ تہِ شیطان کُنہِ تہِ مسلس منٛز دیٖنہٕ کِس ژےٚ یی یہِ سبق ہٮ۪تھ کہِ یہِ حظ یہِ دیٖن ہسا چھُ، یا یہِ ہسا چھُ سورُے علم، یہِ ہسا چھُ کیٛاہ؟ مُشکِل۔ یورٕ دِزٮ۪س جواب، قال رسول اللہ صلی اللہ علیہ وسلم، ان هذا الدین یسر۔ یہِ دیٖن ہسا چھُ بے شک آسان۔ نمبر 2، وۄنۍ مانو یہِ چھُ مُشکِل، یہِ چھُ انتہٲیی مُشکِل، مگر یہِ چھُ کیٛاہ وَنو، یَتھ أسۍ وَنو ان ایوایڈیبل۔ یہِ چھُ مُشکِل تہٕ ژھٕنو ترٛٲوِتھ، چلیا؟ یہِ چھُ سوال اکھ سانہِ خٲطرٕ۔ وۄنۍ مانو أسۍ، أسۍ کرو سپوز، اہن سا، یہِ چھُ مُشکِل، انتہٲیی مُشکِل، یہِ چھُ مُشکِل، چلیا؟ تیٚلہِ ترٛاوو۔ اَمہِ پَتہٕ چھُ وٕچھان اِنسان پَتھ زمانَس منٛز، یِم زَن لوٗکھ نہ ٲس تِمَن اَمہِ قٕسمٕچ لوٗکَن سۭتۍ اِنٹریکشَن نہ ٲس، ایڈوانسڈ لایف نہ ٲس، باقٕے ساینسی ترقی نہ، باقٕے چیٖز، یہِ سورُے۔ اَمہِ پَتہٕ چھُ وٕچھان کہِ تِمو کوٗتاہ ہیوٚچھ یہِ دیٖن، تِمو کوٗتاہ عملو یہِ دیٖن، تِمو کوٗتاہ پَکنو یہِ دیٖن برونٛٹھ۔ اگر یہِ پٔزۍ پٲٹھۍ مُشکِل آسہِ ہا، تِم کَتہِ بَنہٕ ہن تیٚلہِ اَمِکۍ تیٖتۍ بٔڑۍ، یہِ حظ یہِ، مُتخصص، سپیشلسٹ؟ اس لیے یہِ چھُ اَسہِ وہمہٕ وَنناوان کہِ ہے، یہِ ہسا چھُ مُشکِل، ژٕ نہ سا ہٮ۪کَکھ نہٕ یہِ نہ پٔرِتھٕے نہ سَمجِتھٕے۔ تھوڑا چھُ أمِس سٹوٗڈنٹَس آسان کَرُن۔ تۄہہِ آسِوٕ یہِ تہِ وٕچھمُت بعضے، یہِ گۄڈٕنِکۍ دۄہ چھُ أمِس باسان مُشکِل، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ۔ دوٚیِم دۄہ تھوڑا گوٚو رَژھ کھنٛڈ، رٮ۪تھ کھنٛڈ گژھان، دَپان، یہِ چھُ بَڑٕ سہل۔ وۄنۍ أمِس چھُ شروٗعس منٛز آسان تھوڑا ہمتس کٲم۔ اس لیے یُس یہِ مُشکِل آسنُک اَمیُک یہِ خوف چھُ، یہِ چھُ بیٛاکھ اکھ وجہ۔ تہٕ بیٛاکھ وجہ چھُ، سُہ گوٚو ذل التعلم۔ ذل التعلم، یعنی یُس یہِ ہیٚچھُن چھُ، اَتھ ہیٚچھنَس سۭتۍ چھِ آسان اکھ، بہٕ کَرٕ یِہوٚے لفظٕے استعمال، سُہ روزِ اَصٕل سمجھن خٲطرٕ، اَتھ سۭتۍ چھُ آسان اکھ ذلت۔ ذلت مطلب کیٛاہ گوٚو؟ ذلت مطلب گوٚو ییٚمہِ اندازٕ یہِ تۄہہِ سمجھ، ذلت مطلب گوٚو پستی۔ أسۍ نِمو گۄڈٕ یِہوٚے فزِکلی سمجھن خٲطرٕ، ییٚتٮ۪تھ چھُ اُستادس خٲطرٕ کُرسی، شاگردس کیٛاہ چھُ کرُن؟ أمِس چھُ بِہُن پتھر۔ یہِ أتھۍ چھِ وَنان ذُل، یعنی أمِس چھِ پستی پٮ۪وان اختیار کرٕنۍ، بٔنِم سیٖٹ پٮ۪وان اختیار کرٕنۍ۔ ییٚلہِ أسۍ پتہٕ پرنس منٛز چھِ یِوان، پرنس منٛز تہِ چھُ یہِ چیٖز کہِ أمِس چھُ، مثال کے طور پر، بعضے یُس أمِس اُستاد آسہِ، أمِس وَنو، أمِس کٔژ، دَپہِ ہے، مےٚ چھِ ژور ڈگری، أمِس چھِ اَکٲے یا زٕے مثلاً۔ بہٕ کِتھ پٲٹھۍ کرٕ أمِس برونٛٹھ کَنٮ۪تھ لۄکٕٹ سیٖٹ اختیار یا سٹوٗڈنٹ سیٖٹ اختیار؟ یا رۄپیہِ آسہِ، سونٛچان بعضے أمِس چھِ کمٕے رۄپیہِ، اَسہِ چھِ زیادٕ۔ یا سوشل سٹیٹس، یہِ چھُنہٕ تیوٗتاہ زیادٕ معروٗف یوٗتاہ أسۍ چھِ۔ أمِس اِنسانَس خٲطرٕ کیٛاہ چھِ پرابلم بَنان؟ یُس یہِ ہیٚچھُن چھُ، اَتھ ہیٚچھنَس سۭتۍ چھِ اَکھ پٔستی سۭتۍ۔ مگر اَکھ یہِ پٔستی چھَنہٕ ہمیشہِ روزان پٔستی کینٛہہ، یِہوٚے پٔستی چھِ پَتہٕ بَنان کَمیُک باعث؟ بُلندی ہُنٛد۔ گٔژھِو وٕچھِو تُہۍ گَرَن منٛز، 10 وُہُر بَچہٕ چھُ، 10 وُہُر، صرف 10 وُہُر۔ اگر مثال کے طور پر یہِ آسہِ حافظ کلام اللہ، یُس 110 وُہُر بُزرگ آسہِ نا، ییٚمِس جدٕ بٕڈِ بب أمِس آسہِ، سُہ تہِ آسہِ أمِس کران احترام۔ 110 وُہُر چھُ 10 وُہرِس کران احترام۔ أمِس کٔمۍ دِژ یہِ حظ یہِ بُلندی؟ اَمی علمِ دیٖن۔ گوٚو، اس لیے یُس یہِ ذُل یا ذِلت وَنان چھُس بہٕ اَتھ لفظی معنی یا پستی، یہِ چھےٚ عارضی آسان۔ یِہوٚے چھِ اِنسانَس بُلندی ہُنٛد باعث بَنان۔ تہٕ بیٛاکھ اَکھ سبب یُس چھُ، سُہ گوٚو الجہل بقیمتہ، یعنی أمِس اِنسانَس چھُنہٕ پَتہ آسان کہِ یہِ کینٛژھا بہٕ حٲصِل چھُس کران، یہِ کیٛاہ لَوِ، اَتھ کیٛاہ ویلیوٗ چھُ۔ اگر أمِس یہِ پتہ گژھِ کہِ اَتھ کیٛاہ ویلیوٗ چھُ، یہِ ترِ اِنسانَس اصلی پٲٹھۍ فِکرِ۔ حالانکہِ ییٚلہِ اِنسانَس بصیرت اللہ تعالیٰ چھُ دِوان، تٔمِس چھُ پتہٕ ییٚمہِ دُنیا تہِ یہِ فِکرِ تران۔ مگر اصلی ویلیوٗ اَمیُک واضح ییٚلہِ گژھِ، سُہ گژھِ اِنسان سٕنٛدِ مرنہٕ پٮ۪ٹھ شروٗع۔ یُتھُے أمِس ملک الموت یی، أمِس ترِ تَمہِ ساتہٕ یہِ فِکرِ کہِ یُس یہِ علم اوس دُنیاہَس منٛز، اَتھ کیٛاہ ویلیوٗ اوس۔ پَتہٕ یۄس أمۍ سٕنٛز برزخی زندگی چھےٚ، اُخروی زندگی چھےٚ، تَتہِ گژھِ أمِس پوٗرٕ پٲٹھۍ یہِ واضح کہِ دُنیہٕچ ساروی کھۄتہٕ بٔڑ بارٕ دولت، یُس حدیث مبارکَس منٛز چھُ آمُت کہِ دُنیا ہسا چھُ سورُے ملعوٗن، یعنی رۄب سٕنٛدِ رحمت نِش دوٗر، سوائے کیٛاہ؟ علم، یا أسۍ وَنو مۄختصر پٲٹھۍ علمی سرگرمی۔ گوٚو، تَتہِ چھُ تران فِکرِ کہِ لاسٹَس چھُ نچوڑ نیران یِہوٚے کہِ دُنیاہَس منٛز چھِ اَکٲے گُنجٲیِش رۄب سٕنٛز رحمتَس نِش اِنسان سُنٛد سُہ فیض یاب گژھُن، سُہ چھِ کہِ یہِ کَرِ علمہٕ کٮ۪ن سرگرمیَن سۭتۍ پَنُن پان وابستہٕ۔ امام فرا رحمۃ اللہ علیہ چھُ کلام فرمومُت، سُے تٔتھۍ پٮ۪ٹھ کرٕ بہٕ وۄنۍ اختتام انشاءاللہ۔ جامع بیان العلمس منٛز چھُ ابن عبد البر رحمۃ اللہ علیہ اوٚنمُت یہِ کلام، اتھ منٛز یہِ چھِ نصیحت سانہِ خٲطرٕ، فرمان، لا ارحم احدا کرحمتی لرجلین۔ مےٚ ہسا چھُ ساروی کھۄتہٕ زیادٕ ترس یِوان دۄن نفرن پٮ۪ٹھ۔ یہِ چھِ اَسہِ تہِ نصیحت سارنٕے، تَوَے دوٚپ مےٚ یہِ کہِ أتھۍ پٮ۪ٹھ کرو انشاءاللہ اختتام۔ رجل یطلب العلم ولا فهم له۔ فرمان امام فرا رحمۃ اللہ علیہ، فرمان، مےٚ ہسا چھُ دۄن نفرن پٮ۪ٹھ ترس یِوان۔ اکھ چھُ سُہ نفر یُس علم چھُ ہیٚچھان مگر سمجھان نہٕ کِہیٖنۍ۔ علم چھُ یژھان کہِ أسۍ گٔژھۍ سمجھِنۍ، یہِ چھُنہٕ یُتُے یوت کہِ اَسہِ لیوٚکھ، اَسہِ بوٗز، اَسہِ آو ییٖتیٛاہ ما، سمجھنٕچ چھِ کوٗشِش کران۔ فرمان، ورجل یفہم ولا یطلبہ۔ بیٛاکھ نفر چھُ سمجھدار، اگر سُہ علمٕچ کانٛہہ کَتھ بوزان چھُ، سُہ چھُ تَتھ سمجھِتھ ہٮ۪کان، مگر بدقسمتی تٔمۍ سٕنٛز، سُہ چھُنہٕ ہیٚچھنٕچ کوٗشِشٕے کران۔ گوٚو، یِم دُشوَے چھِ امام فرا رحمۃ اللہ علیہ نِش ترسس لایق۔ لاسٹس فرماوان، وانی لاعجب ممن فی وسعہ ان یطلب العلم ولا یتعلم۔ بیٚیہِ ہسا چھُ مےٚ ساروی کھۄتہٕ زیادٕ تعجب گژھان یتھ دُنیاہس منٛز تٔمِس نفرس پٮ۪ٹھ یُس علم ہیٚکہِ حٲصِل کٔرِتھ۔ ییٚتنَس کُس علم چھِ أسۍ سرِ فہرست مُراد نِوان؟ علمِ دین، علمِ شرع۔ یُس علم ہیٚکہِ حٲصِل کٔرِتھ مگر حٲصِل چھُنہٕ کران، سُہ چھُ کتھ لایق؟ تعجبس لایق، افسوسس لایق۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ علمِ نافع، تَمیُک تعارُف زاننُک توفیق۔ بیٚیہِ کٔرِن اَسہِ اللہ تعالیٰ علمٕچ یۄس زَن بۄچھِ چھےٚ، علمٕچ یۄس زَن ترٛیش چھےٚ، اللہ تعالیٰ کٔرِن اَسہِ تَمہِ سۭتۍ مالا مال۔ بیٚیہِ دِیِن اَسہِ اللہ تعالیٰ ہمیشہِ طالبِ علم بننُک توفیق۔ بیٚیہِ یُس زَن علمِ نافع چھُ، تَتھ پٮ۪ٹھ دِیِن اَسہِ اللہ تعالیٰ عملِ صالح کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.